وفات کٮ۪ن گٲنٛٹن پٮ۪ٹھ یِمن مجالسن ہُنٛد جایہِ جایہِ چھُ آمُت انتظام کرنہٕ۔ مختلف جاین چھِ مجالس وٕنکیٚنس، مےٚ چھُنہٕ باسان کانٛہہ جایا چھِ ییٚتٮ۪تھ نہٕ دوستدارانِ امیر المومنین علی ابن ابی طالب، یِم تہِ اتھ خاندانس سۭتۍ وابستہٕ چھِ، یِم تہِ اتھ خاندانس سۭتۍ لول چھِ بران، کانٛہہ جایا آسہِ خٲلی ییٚتٮ۪تھ نہٕ تہِ تتھ گامس منٛز، محلس منٛز، مسجدِ منٛز یا حسینیس منٛز مجلس زہرائے مرضیہ چھِ یِوان وٕنکیٚنس برپا کرنہٕ۔ تُہۍ چھِو بہتر زانان، پرٛٮ۪تھ اکھا چھُ پننہِ پننہِ حالہٕ۔ ییٚمِس ییٖژ وُسعت چھےٚ، سُہ چھُ تیوٗت سعی کوٗشِش کران زہرائے مرضیہ سٕنٛز مجالس برپا کرنٕچ۔ کیازِ چھےٚ 11 امامن ہٕنٛز دٮ۪د۔ ییٚمہِ ساتہٕ أمِس دٮ۪دِ ہُنٛد مقام چھُ وٕچھان، رٮ۪وایتو موٗجوٗب، پیغمبر سٕنٛدِ اکرام تہٕ احترام موٗجوٗبن، تتٮ۪تھ چھِ سٮ۪ٹھاہ انسانس سکوٗن میلان، انسانس سۄ سیٖرت حٲصِل گژھان، یِم زن تمامن پیغمبرن منٛز صفت آسہٕ، تِمن تمامن پیغمبرن ہُنٛد مجسم چھُ جناب رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم زن تمامن جانشین پیغمبرن ہٕنٛدٮ۪ن پیغمبرن منٛز صفت آسہٕ، تمیُک خلاصہٕ چھُ مولائے متقیان امیر المومنین علی ابن ابی، یِم تہِ وٕنیُک تام کائناتس منٛز تھزٕ تھزٕ با تقویٰ زنانہٕ، با ایمان زنانہٕ کائناتس منٛز آمژٕ چھِ، تِمن تمامن ہُنٛد خلاصہٕ چھُ جناب فاطمہ زہرا سلام اللہ علیہا۔ یہِ چھےٚ کائناتس منٛز قیامتس تام اسوہ حسنہ پرٛٮ۪تھ أکِس مومنہ سٕنٛدِ باپتھ۔ از لحاظ عبادت وٕچھو، از لحاظ شوہردٲری وٕچھو، از لحاظ ہمسایگی وٕچھو، از لحاظ تربیت وٕچھو، از لحاظ مٲلۍ سٕنٛدۍ حقوٗق بجا اننس منٛز، ماجہِ ہٕنٛدۍ حقوٗق بجا اننس منٛز، یتھ حالس منٛز تہِ جناب زہرا سلام اللہ علیہس نظر کرو، پرٛٮ۪تھ حالس منٛز چھےٚ سانہِ باپتھ اسوہ حسنہ، سۄ وتھ یۄس زن خدایس نزدیٖک چھِ آسان۔ توے چھُ خداوند کریم تہِ قٲعدے کلی اسہِ برونٛہہ کُن فرماوان، من عمل صالحا، یُس تہِ عمل نیک کرِ، عمل صالح کرِ، وهو مؤمن، خواہ سُہ مرد کٔرتن یا زنان کٔرتن، گۄڈے چھُس دپان یہِ چھُ مومن۔ کیازِ یُس تہِ عمل صالح بجا چھُ انان، تٔمۍ چھُ گۄڈٕ آسان خداے سوٚرمُت۔ تٔمۍ چھُ آسان پننِس ٹٲٹھِس حبیبس محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اوٚنمُت۔ تٔمۍ چھُ آسان خداے سٕنٛدِس عدالتس پٮ۪ٹھ ایمان اوٚنمُت۔ تٔمۍ چھُ آسان پیغمبر سٕنٛدٮ۪ن جانشیٖنن پٮ۪ٹھ ایمان اوٚنمُت۔ تٔمۍ چھُ آسان یِم زن آسمٲنی کِتابہٕ خداے سٕنٛزٕ نٲزِل چھےٚ گٔمژٕ، تِمن پٮ۪ٹھ ایمان اوٚنمُت۔ تمہِ پتہٕ چھُن آسان تتھ دۄہس پٮ۪ٹھ ایمان اوٚنمُت، ییٚمہِ دۄہ اتھ عملِ صالحس سُہ جزا چھُ یژھان رٹُن، یتھ أسۍ ونان چھِ قیامت۔ کیازِ تمام مومنین مسلمانن ہٕنٛدۍ اعتقادات چھُ اکھ دۄہ واتہِ، ییٚمہِ دۄہ تمام مخلوقات پننٮ۪ن عملن ہُنٛد جزا رٹن، مزوٗرِ رٹن، یۄس تہِ تِمو عمل آسہِ کٔرمٕژ۔ یِتھ پٲٹھۍ أسۍ ظٲہِرن دُنیاہس منٛز چھِ مزوٗرِ دۄہ کران، امہِ اُمیدِ شامنس زینہٕ رۄپیس 500 رٹہٕ اتھس کٮ۪تھ۔ اگر نہٕ شامنس، اکہِ ہفتہٕ بٲزِ دِیَم، اگر نہٕ اکہِ ہفتہٕ، اکہِ ریٚتۍ ترنم۔ یعنی یہِ چھُ اُمیدِ سان یہِ عمل بجا انان، یہِ مزوٗرِ دۄہ گژھان۔ تہٕ أمِس چھُ پتہ، آز نہٕ پگاہ، اگر نہٕ پگاہ ہفتہٕ بٲزِ، اگر نہٕ ہفتہٕ بٲزِ ریٚتۍ، تہٕ بہرحال یہِ جزا میلیم۔ یِتھے پٲٹھۍ چھُ خداوندِ کریٖمن یہِ دُنیا دیُتمُت، الدنیا مزرعة الآخرة۔ یہِ دُنیا چھُ زِراعت گاہ ٲخرتُک۔ یُس تہِ ییٚتٮ۪تھ عملِ صالح چھُ بجا انان، گۄڈٕنٮ۪تھ چھُس خداوندِ کریٖم اورے سرٹفکیٹ پیش کران، دپان چھُس، "وہو مومن"، یہِ چھُ مومن، خواہ سُہ زنانہٕ عملِ صالح دیٖتن بجا یا مرد۔ نہ گژھِ زنانہٕ ہٮ۪کٕنۍ ؤنِتھ، نہ سا زنانہٕ یٲژ ہیٚکہِ کٔرِتھ، نہ گژھِ مرد وَنُن، نہ مردٕے یوت ہیٚکہِ۔ خۄدا صٲبن دوٚپ، نہ، دۄشوے۔ کیازِ یِم چھِ افضل تریٖن مخلوقات میٲنۍ، یِم چھِ مےٚ پنٕنۍ جانشین بنٲومٕتۍ زٔمیٖنہِ پٮ۪ٹھ، یِم گژھن عملِ صالح انٕنۍ، تاکہِ یِم ہٮ۪کن باقین مخلوقاتن تہِ رہنمٲیی کٔرِتھ۔ عملِ صالحس چھِ الگ الگ باب، مگر تِمو منٛز چھُ اکھ باب یُس زن خۄدایس نزدیٖک چھُ واتناوان۔ عملِ صالح، سۄ کمہِ قٕسمٕچ تہِ نیکی آسہِ، سۄ نیکی چھِ أمِس خۄدایس نزدیٖک واتناوان۔ توے آو سوال کرنہٕ جناب فاطمہ زہرا سلام اللہ علیہس، اسہِ ؤنۍتو زہرائے مرضیہ، تمام زنانہٕ کر چھِ آسان خۄدایہِ سٕنٛدِس رحمتس تہٕ مغفرتس نزدیٖک؟ تمامو نزدیٖکیو منٛز کر چھِ رحمتس تہٕ مغفرتس نزدیٖک آسان؟ فرمووُن، ییٚلہِ زنانہٕ پننِس شوہر سٕنٛدۍ حقوٗق آسہِ بجا انان، پننِس گرس منٛز آسہِ پننٮ۪ن بچن تربیت کران، یہِ چھُ نزدیٖک تریٖن لحظات خۄدایہِ سٕنٛدِس مغفرتس تہٕ رحمتس نِش یہِ زنان آسان۔ صلوات پرِ برام۔ اللهم صل یعنی تمامو رحمتو نزدیٖک آسنٕچ، کیازِ اکھ گوٚو اقرب، اکھ گوٚو قریب، بیٛاکھ گوٚو اقرب۔ اکھ چھُ نزدیٖک، بیٛاکھ گوٚو نزدیٖک تر۔ جناب زہراہس کوٚرُکھ سوال، اسہِ وَن نزدیٖک تر کر چھِ زنان آسان خۄدایہِ سٕنٛدِس رحمتس؟ فرمووُن، ییٚمہِ ساتہٕ سۄ پننِس شوہر سٕنٛدۍ حقوٗق آسہِ بجا انان، بیٚیہِ آسہِ پننٮ۪ن بچن صحیح تربیت کران پننِس گرس منٛز، یہِ چھُ نزدیٖک تریٖن لحظات خۄدایہِ سٕنٛدِس رحمتس تہٕ مغفرتس چھِ نزدیٖک آسان۔ گوٚو، یِم سٲری اقوال چھِ سانہِ باپتھ اسوہ حسنہ۔ یِتھ پٲٹھۍ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمس متعلق خۄدایَن فرموو، یہِ پیغمبر سوٗز مےٚ تُہنٛدِ باپتھ اسوہ حسنہ۔ یِتھے پٲٹھۍ زنانن منٛز چھُنہٕ پیغمبر خۄدایَن سوٗزمُت، بلکہِ مردٕے یٲتۍ سوٗزِن۔ مگر خبر زنانہٕ ما کرہن پگاہ قیامتُک دۄہ خۄدایس، خۄدایا، أسۍ تے آسہٕ مخلوقات، سانہِ باپتھ کیازِ ٲس نہٕ کانٛہہ یۄس زن سانہِ باپتھ الگوٗ بنہِ ہے؟ یِتھ پٲٹھۍ پیغمبر آو مخلوقاتن ہٕنٛدِ باپتھ، خواہ یہِ زنان ٲسِن یا مرد یا مطلقاً، مگر اکثر چھِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم مردن ہٕنٛدِ باپتھ، نتہٕ چھُنہٕ یہِ مردن ہٕنٛدِ باپتھ کینٛہہ، یہِ چھُ مطلقاً اسوہ حسنہ، خواہ یہِ زنان آسہِ یا مرد آسہِ۔ ممکن چھُ زنان ہٮ۪کان پگاہ سوال تہِ کٔرِتھ، خۄدایا، اگر نسوٲنی سِنہٕ منٛز تہِ کانٛہہ سوزان، خۄدا صٲبن دوٚپ، مےٚ چھُ پتہ تُہۍ ہیٚکِو یہِ سوال کٔرِتھ، مگر بہٕ کرٕ گۄڈَے تُہنٛدِ باپتھ فراہم اکھ کوٗرا یَس ناو آسہِ فاطمہ زہرا سلام اللہ علیہا، یۄس زن تمامن کورٮ۪ن ہٕنٛدِ باپتھ بنہِ اسوہ حسنہ۔ نتہٕ ٲس توٚتانٮ۪تھ حضرت مریم سلام اللہ علیہا۔ مگر ییٚمہِ ساتہٕ جناب زہراہس ہِش کوٗر تمامن یِم تہِ نیک عمل کرن واجنہِ زنانہٕ، حضرت آدمس پٮ۪ٹھ تا خاتم الانبیاء محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس تانہِ واژٕ، تِمن ہُنٛد کینٛژن ہُنٛد ذِکر کرٕ انشاءاللہ، کم کم آسہٕ پننِس پننِس زمانس منٛز نزدیٖک تریٖن، مگر تِمن تمامن ہُنٛد خلاصہٕ کوٚر پتہٕ خۄدایَن جمع جناب فاطمہ زہراہس منٛز سلام اللہ، تاکہِ یہِ بنہِ سیدۃ النساء العالم۔ تمامن حضرت آدمس پٮ۪ٹھ تا قیامتس تام یِم تہِ زنانہٕ یِن، تمامن ہٕنٛز سردار بنٲوٕن جناب فاطمہ۔ صلوات سوٗزِ بر محمد وآل محمد۔ گوٚو خۄدا صٲبن فرموو، "من عمل صالحا من ذکر او انثی"، مرد کٔرتن نیک کٲم یا زنان، "وهو مؤمن فلنحیینہ حیاة طیبة"، تِمن چھُس بہٕ پتہٕ پاک تہٕ پٲکیزٕ زندگی عطا۔ پاک تہٕ پٲکیزٕ زندگی ہٕنٛز نموٗنہٕ چھِ جناب فاطمہ۔ لۄکٹِس أکِس گرس منٛز کِژھ پاک تہٕ پٲکیزٕ زندگی اکھ کٔرٕن۔ امام حسن مجتبیٰ ہس ہیوٗ امام دیُتُن اُمتس، جناب حسینس ہیوٗ حسین دیُتُن، ییٚمۍ زن کٲیناتس تمام مسلمان، سنی، شیعہ، مومن، حتیٰ کٲفر، حتیٰ مشرک، حتیٰ یہودی، نصرٲنی چھِ امام حسینس کردارس سلام تہٕ درود سوزان۔ یِژھ چھےٚ تربیت کٔرمٕژ جناب زہرا سلام اللہ علیہن یِمن بچن۔ حالا وۄنۍ گژھِ تۄہہِ سوال، یِم چھِنہٕ حض معصوم؟ یِم ٲسۍ خۄداے نٕے تھٔرمٕتۍ۔ مگر زینب کبریٰ چھنہٕ معصوم یتھ اتھ درجس کینٛہہ۔ أمِس کِژھ تربیتھا آیہِ کرنہٕ یِمن 5 ؤرین؟ تیوٗت تروو زہرا سٕنٛدۍ أمۍ تربیتن اثر 5 ؤرین، تیٖژ کٔر أمۍ زینبن پانس منٛز صلٲحیت پٲدٕ۔ سۄ سیرت، ماجہِ ہٕنٛز سیرت کٔرٕن تِتھ پٲٹھۍ، یہِ ہسا یہِ ادامہٕ دیُتُن تتھ، سۄ تہِ وٲژ تتھ درجس یۄس زنہٕ یہِ ہسا یہِ معصومیتُک درجہٕ۔ حتیٰ ییٚمہِ ساتہٕ أسۍ تٲریٖخ اسلام پران چھِ، جناب سید شہداء امام حسینن عصر عاشورا، یعنی تمام شہادت پتہٕ، سٲری شہید گژھنہٕ پتہٕ، وۄنۍ چھِ تنہِ تنہا امامت حوالہٕ کرٕنۍ امام سجادس، حوالہٕ کٔرٕن امام سجادس، مگر نگران تھٲوٕن جناب زینبے۔ اتٮ۪تھ گژھِ وٕچھُن أمِس کوتاہ مرتبہٕ چھُ۔ زینب، ژےٚ چھے وۄنۍ ذمہٕ دٲری اتھ امامتس رٲچھ کرنس۔ تُہۍ وٕچھِو، أکِس معصومہ، تیوٗت اوس أمۍ پنُن پان تھوٚرمُت تمہِ تربیتُک اثر، ییٚتٮ۪تھ امامتس رٲچھ کٔر جناب زینب کبریٰ سلام اللہ علیہا۔ یِم تہِ امہِ پتہٕ واقعات گٔے، تِم تمامن ہٕنٛز نمایندگی ٲس کران جناب زینب کبریٰ سلام اللہ۔ حتیٰ یتھ امامت کِتھ پٲٹھۍ بچٲوٕن، حتیٰ یِتھ پٲٹھۍ تُہۍ بوزان تہِ چھِو ابن زیاد سٕنٛدِس دربارس منٛز۔ ییٚمہِ ساتہٕ ابن زیادس ملعوٗنن کٔرۍ امام سجادس مختلف سوال، "ژےٚ کیٛاہ چھُے ناو؟" دوٚپُس، "مےٚ چھُ ناو علی۔" دوٚپُس، "مےٚ بوٗز سُہ چھُ آمُت کربلاہس منٛز مارنہٕ، سُہ مور خۄدایَن۔" دوٚپنس، "سُہ اوسُم بوے، تٔمِس ٲسۍ ناو علی اکبر، بہٕ چھُس علی ابن الحسین، مےٚ چھُ امام سجادُک لقب۔" دوٚپُس، "گوٚو ژٕ چھُکھ بدل۔" مۄختصر مختلف سوال کٔرۍ، امام سجاد روٗد جواب دِوان۔ أمۍ ملعوٗنن اوٚن جلاد، دوٚپنکھ، "یہِ مٲرِوُن، یہِ ہیٚکیٛاہ مےٚ برونٛہہ کنہِ، بہٕ چھُس گورنر، یہِ اکھ اسیٖر ہیٚکیٛاہ مےٚ یِتھ پٲٹھۍ سوال جواب دِتھ؟" امام سجادن پوٚژھ، "ژٕ چھُکھ اَسہِ کھوژناوان شہادتس، اَسہِ چھےٚ روِش، سون گرے چھُ اَمے باپتھ خۄدایَن تھوٚرمُت۔ أسۍ آسو دیٖنِ اسلام حقٕچ کتھ ونان، أسۍ چھِنہٕ چٲنِس مارنس کھوژان۔" حتیٰ جلاد اننووُن، مگر زینبٕے درٛاے اتٮ۪تھ، ییٚمۍ جناب امام سجاد نالہٕ متہِ روٚٹ۔ ابن زیاد گۄڈٕ مارُن زینب، ادٕ ہٮ۪کہٕ ہن امام سجاد مٲرِتھ۔ یعنی اتٮ۪تھ کوٚر جناب زینبن سُہ کردار پیش، سُہ چھُ صرف اثر جناب فاطمہ زہرا سُنٛد۔ فلنحیینہ حیاة طیبہ۔ یہِ پاک تہٕ پٲکیزٕ زندگی ییٚلہِ انسان کران چھُ، پتہٕ چھُ خداوند کریم تہِ تِمن پنٕنۍ رحمت تہٕ برکت نٲزِل۔ ولنجزینہم، دپان چھِ اکھ دِمے پاک تہٕ پٲکیزٕ زندگی، ولنجزینہم، بیٚیہِ دِمے جزا تہِ۔ سُہ جزا دِمے یُس نہٕ ژٕ تصورے کرکھ۔ یہِ مےٚ جزا آسہِ چانہِ باپتھ تھوٚمُت، یہِ ہٮ۪کَکھ نہٕ ژٕ تصورے کٔرِتھ کُس جزا دِمَے۔ حدٕ کھۄتہٕ زیادٕ بحث چھُ، کیٛازِ زیادَس گُفتگوٗوَس منٛز اَکھ گٲنٛٹہٕ چھُ، أکِس گٲنٛٹَس منٛز چھُس یَژھان اَتھ خُلاصہٕ وٲری کَرٕنۍ، یہِ مشعلِ راہ کِتھ پٲٹھۍ گژھِ جناب فاطمہ زہرا سلام اللہ علیہا سانہِ باپتھ۔ بیٚیِس آیہِ کریٖمَس منٛز فرماوان، یا ایھا الناس انا خلقناکم، اے لُکو، مےٚ چھُو تُہۍ پٲدٕ کٔرمٕتۍ، من ذکر و انثی، أکِس مردس تہٕ أکِس زنانہِ نِش، وجعلناکم شعوبا، پتہٕ دِتِم شعبہٕ کبار، و قبائل، بیٚیہِ دِتِم قبیلہٕ، کیازِ؟ لتعارفوا، امہِ سۭتۍ یِیِو تۄہہِ صرف پرزناونہٕ۔ یہِ چھنہٕ کانٛہہ شعبہٕ بندی، یہِ قبیلہٕ بندی چھنہٕ کانٛہہ تہِ خۄدا صٲبس نِش تھزر کینٛہہ، بلکہِ صرف خۄدا صٲب دپان لتعارفوا، امہِ سۭتۍ یِکھ ژٕ پرناونہٕ، یہِ گوٚو میٖر، یہِ گوٚو رٲتھٕر، یہِ گوٚو وٲنۍ، یہِ گوٚو بٹ، بس، باقٕے نہٕ کینٛہہ۔ بلکہِ اگر ژٕ یژھان چھُکھ، ان اکرمکم عند اللہ اتقاکم، اگر ژٕ یژھان چھُکھ خۄداے سٕنٛز رحمتس تہٕ مغفرتس نزدیٖک گژھُن، تیٚلہِ چھے ژےٚ پانس منٛز تقویٰ تہٕ پرہیزگٲری پٲدٕ کرٕنۍ۔ یہِ تقویٰ تہٕ پرہیزگٲری کتٮ۪تھ ہیٚچھو أسۍ؟ سٲنۍ موج کتٮ۪تھ، کتھ دامنس کرِ تھپھ؟ بہتریٖن دامن چھُس جناب فاطمہ زہرا۔ یہِ چھس بہتریٖن الگوٗ۔ ییٚتٮ۪تھ وٕچھان چھِ یہِ مٲلِس سۭتۍ کِتھ پٲٹھۍ چھُم کلام کرُن، مٲلِس سۭتۍ کِتھ پٲٹھۍ چھُم عزت تہٕ اکرام کرُن، ماجہِ سۭتۍ کِتھ پٲٹھۍ چھُم کلام کرُن، یہِ موج کِتھ پٲٹھۍ رازدار بناوان أمِس کورِ، أمِس کورِ کِتھ پٲٹھۍ تربیت کران۔ زیادس کالس کٔر نہٕ جناب خدیجہ سلام اللہ علیہا تربیت، 5 یا 7 ؤری، 6 ؤری پٮ۪ٹھٕ 6.5 ؤری تانٮ۪تھ۔ ییٚمہِ ساتہٕ حضرت خدیجہ سلام اللہ علیہا وفات کوٚر، سٔتمِس ؤریَس منٛز ٲس جناب فاطمہ زہرا سلام اللہ۔ أمۍ کٔر تربیت۔ پتہٕ کِتھ پٲٹھۍ روٗز یہِ پننِس مٲلِس سۭتۍ تِتھ پٲٹھۍ برخورد کران؟ کیازِ پیغمبرس اوس پننہِ ماجہِ ہُنٛد تہِ أنٛدرَے سیٖنس منٛز، کیازِ 5 وُہرٕے اوس تمہِ ساتہٕ، ییٚلہِ پیغمبرن وفات اوس کوٚرمُت۔ جناب زہران کٔر سۄ کمی تہِ پوٗرٕ پیغمبرس۔ توے چھُ بعضی رِوایتن منٛز فرمان، پیغمبر أم أبيها، پننِس باب سٕنٛز، یعنی یِم صفت ماجہِ منٛز گژھِ آسٕنۍ، تِم کٔرۍ سٲری پیش جناب فاطمہ زہرا سلام اللہ۔ أمۍ دیُت نہٕ بابس یہِ تصور کرنہٕ، بابا، ژٕ ہا چھُکھ لۄکچارے یتیٖم گوٚمُت۔ تِتھ پٲٹھۍ اوس أمِس سۭتۍ ماے تہٕ محبت یہِ کوٗر پیش کران۔ جناب پیغمبرس ٲس موجی مٔشِتھ گژھان، ییٚمہِ ساتہٕ تٲریٖخس منٛز وٕچھان چھِ۔ کیازِ اکثر چھِ موج، مثالہِ پٲٹھۍ ونو، ییٚمہِ ساتہٕ بچس چھےٚ لژھ پٮ۪وان، یہِ چھُ پلو صاف یِم کران، لژھِ سۭتۍ کران خراب، پتہٕ چھس یہِ موج یِوان پلو دٕنان، پتہٕ چھس بُتھ چھلان، اتھٕ پٔٹراوان، ووٚنمے یا زُیِنہ أزِن کران۔ اگر أسۍ تٲریٖخٕکۍ ورق پھِرو، ییٚمہِ ساتہٕ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم حضرت خدیجہ سٕنٛدِ وفات پتہٕ، حضرت ابو طالب علیہ السلام سٕنٛدِ وفات پتہٕ، یِم زٕ بٔڑۍ بارٕ حٲمی تہٕ مددگار یِم زن وفات کوٚر اکے ؤری، پیغمبرن کوٚر اعلان، یہِ چھُ سال الحزن، غمُک ؤری۔ پتہٕ گٔیہِ زنانہٕ عربٕچہِ گُستاخ، تِم آسہٕ ژھۄٹھ تھاوان جمع کٔرِتھ۔ یُتھُے پیغمبر مسجد حرام منٛز اوس نیران، یِم بدبخت زنان آسہٕ تُلان ژھۄٹھ، تراوان آسہٕ سرِ مبارک جناب رسول خدا صلی اللہ علیہ وسلم پٮ۪ٹھ۔ پتہٕ ٲس گرٕ یِوان، پتہٕ ٲس وٕچھان زہرا مٲلِس تمام پلو لژھِ سۭتۍ بٔرِتھ، تمام سر بٔرِتھ امہِ ژھۄٹہٕ سۭتۍ، ریشہِ مبارکس منٛز ژھۄٹھ۔ زہرا مرضی ٲس یِوان، یہِ 7 ؤرِش کوٗر، تِمو لۄکٹیو لۄکٹیو دستہِ مبارکو سۭتۍ ٲس مٲلِس سٕنٛدِ سرٕ منٛز یہِ ژھۄٹھ کڑان، یہِ ریشہِ مبارکہٕ منٛز ٲس ژھۄٹھ کڑان۔ پتہٕ ٲس آبہٕ نٲر انان، پتہٕ ٲس پیغمبرس دستہِ مبارک پٔٹھراوان، رویہِ مبارک ٲسٕس، پتہٕ ٲس ودان۔ ماجہِ نہ دگ آسان، أمِس کورِ برابر سۄے سیٖرت ہاوان۔ بابا، لٔجی سا زہرا قربان۔ وٕچھِو، وٕنیُک تانۍ اوسُے چچہِ باب اوس زِندٕ، دٮ۪د ٲس زِندٕ، کٲنٛسہِ عربہٕ سُنٛد طاقت اوس نہٕ ژےٚ سۭتۍ اوس گُستٲخی کران، مگر تِمو کوٚر وفات، زنان تانۍ گٔیہِ ہلکٲرۍ، یِم زن ژےٚ چھے اذیت آزار کران۔ پیغمبر اوس دپان، لوٚگُے سا بابہٕ فدا، کوریا کانٛہہ غم چھُنہٕ، ژٕ مہٕ وَد۔ یِم چھِ جٲہِل، یِمن چھنہٕ پتہ، أسۍ چھِ اَمے باپتھ آمٕتۍ۔ أسۍ کڑوکھ یِم اَمہِ جہالتہٕ منٛز، من الظلمات الی، أسۍ کڑوکھ اَمہِ انہِ گٹہِ منٛز، أسۍ ہاوو یِم نوٗرچہِ وَتھ، أسۍ نِموکھ یِم خۄدایس نزدیٖک۔ ژٕ مہٕ بر پرواے۔ برابر سۄے سیٖرت، یِتھ پٲٹھۍ موج چھےٚ بچس چھلان، چھکان، بُتھ پٔٹھراوان، یِتھے پٲٹھۍ ٲس جناب زہرا تِمن دۄہن، یِمن دۄہن پیغمبر مکہ معظمس منٛز اوس اتھ اذیت۔ پکو برونٛہہ پہمتھ۔ پتہٕ ییٚمہِ ساتہٕ زہرا یہِ مرضیہ پیغمبرن کٔر ہجرت، وٲتۍ پتہٕ مدینہ منور۔ پتہٕ کِتھ پٲٹھۍ آو أمِس خاندر کرنہٕ جناب فاطمہ زہرا سلام اللہ علیہا سۭتۍ؟ یہِ چھُنہ اسوہ حسنہ زہرا سٕنٛدِ باپتھ۔ پیغمبرن کوٚر امیر المومنینس خٲہِش۔ خۄدایَن اوس عقد گۄڈَے کوٚرمُت امیر المومنینس تہٕ علی مرتضیٰ علیہ السلامس فاطمہ زہرا سۭتۍ۔ پتہٕ سوٗزُن پیغام، کینٛہہ خواستگار آے جناب زہراس۔ پیغمبرن فرموو، میانٮ۪ن اتھن منٛز چھُنہٕ یہِ عقد، چھُ خۄدا صٲبن انجام دیُتمُت۔ أمۍ سٕنٛدِ باپتھ چھُن شوہر اکھ تھوٚرمُت، یس ناو چھُ مولایہِ متقیان امیر المومنین علیہ السلام۔ پتہٕ اوس نہٕ امیر المومنین تہِ ہٮ۪کان حیا سۭتۍ ؤنِتھ۔ پتہٕ سوٗز پیغمبرنٕے پیغام، ابوالحسن، چانہِ باپتھ چھےٚ زہرایہِ مرضیہ خۄدایَن تھٔرمٕژ، تُہۍ کٔرِو سَنٛز۔ تُہۍ کیٛازِ چھِو نہٕ یِوان؟ عرض کوٚرُن، بہٕ چھُس حیا کران۔ پتہٕ کوٚرُن، سوٗزِن صحابی، اننووُن امیر المومنین پننِس محضرس منٛز۔ ابوالحسن، کیٛاہ کیٛاہ چھُے گرس منٛز؟ یا رسول اللہ، تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان۔ اکھ چھُ زِرہ، بیٚیہِ چھم شمشیر، بیٚیہِ چھُم گُر۔ پیغمبرن دوٚپ، نہ، زِرہ، شمشیر تہِ گژھِ آسٕنۍ، یہِ چھِ جنگس منٛز لگان، سوٲرۍ تہِ گژھِ آسٕنۍ، ؤلے زِرہ بغٲر تہِ ہٮ۪ککھ ژٕ کٔرِتھ۔ نیر کٕن زِرہ۔ زِرہ آیہِ کٕننہٕ، یِہوٚے آو 500 دینار امہِ ساتہٕ مہر کرنہٕ۔ یِہوٚے مہر آو تُلنہٕ، أتھۍ آیہِ جناب زہرا سٕنٛدِ باپتھ کینٛہہ چیٖز اننہٕ، گرٕکۍ وسٲیِل اننہٕ، یِمنٕے صحابین امے زِرہ کٮ۪ن پونٛسہٕ۔ اگر سٲنۍ موج بیٚنہِ کوٗر اتھ مہرس منٛز کمی کرِ، یِم وٕنکیٚنس گۄناہہِ کبیرہ چھِ گژھان، یِم گۄناہہِ کبیرہ گژھان نہٕ کینٛہہ۔ اتھ مہرس منٛز، یہِ چھُ وٲجِب الادا۔ وٲجِب چھُ گژھان تمہِ ساتہٕ، ییٚمہِ ساتہٕ صیغہٕ پٔرۍ، نصف مہر چھُ ادا کرُن وٲجِب۔ نصف چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ شبِ زفاف گژھِ، امہِ ساتہٕ چھُ وٲجِب۔ مگر امیر المومنینن کوٚر گۄڈے پیغمبرس برونٛہہ کنہِ، دوٚپنس، یہِ حض گوٚو مہر۔ یِہوٚے مہر تُل پیغمبر، أتھۍ أنِن وسٲیِل۔ اگر أسۍ یِہوٚے سیرت کرو، زہرا مرضی، مثلاً وٕنکیٚنس چھِ 10 لچھ تہِ کران، 4 لچھ تہِ کران، 6 لچھ تہِ کران، مگر شعوٗر ہیوٚتُن جامعہس یُن۔ وٕنکیٚنس چھِ اکثریت مہر کران ادا، تہٕ یہِ چھِ بٔڑ بارٕ نعمت تہِ۔ کیازِ یہِ زن برونٛہہ کالہِ ٲسۍ کران، وَلا پتہٕ اوس مٔشتٕے گژھان، پتہٕ اوس نہٕ ببس تہِ آسان یادٕے مےٚ کوتاہ چھُ مہر، تہٕ ماجہِ ہٕنٛز ٲس نہٕ کتھٕے آسان۔ مگر شُکرِ خۄدا وٕنکیٚنس چھُ مہر وقتس پٮ۪ٹھ ادا گژھان۔ یہِ چھِ اکھ روِش جناب زہران ہٲومٕژ تمے ساتہٕ اَسہِ، ولی اَسہِ ٲس یہِ مٔشرٲومٕژ، أسۍ ٲسۍ اتھ کمٕے پہمتھ لول بران اتھ مہر ادا کرنس۔ الحمدللہ دۄہ کھۄتہٕ دۄہ چھُ جامع ہُشار گژھان تہٕ خۄداین دِژٕکھ فلکٕچ فرصت تہِ۔ وٕنکیٚنس چھُکھ اتھ تہِ بنسبت پرانٮ۪ن ہٕنٛدِ کھۄتہٕ اتھٕ یلہٕ پہمتھ، پوٗرٕ تہِ چھُکھ اتھٕ الحمدللہ وٕنکیٚنس چھِ ہٮ۪کان مہر ادا کٔرِتھ۔ یہِ گوٚو اکھ بحث۔ وۄنۍ ییٚمہِ ساتہٕ زہرایہِ مرضیہ امیر المومنین سُنٛد گرٕ آیہِ نِنہٕ، یِمن 9 ؤرین، کینٛژن رٮ۪تن یا 9 ؤری کمٕے پہمتھ روٗز امیر المومنین سٕنٛدِس گرس منٛز۔ کُنہِ جایہِ چھُنہٕ تٲریٖخن لیوٚکھمُت، کُنہِ ساتہٕ آسہِ جناب زہران کانٛہہ خٲہِش کٔرمٕژ جناب امیر المومنین، مےٚ گژھِ یہِ فلٲنۍ چیٖز یا مےٚ گژھِ یہِ فلٲنۍ چیٖز۔ حتیٰ یِتھ پٲٹھۍ تٲریٖخن نقل تہِ چھُ کوٚرمُت، ٲخری لحظاتن منٛز کوٚر امیر المومنینن، ییٚلہِ جناب زہرا رٔٹٕنس پانس سۭتۍ، ییٚمہِ ساتہٕ سخت بیمار ٲس زہرا، پتہٕ کوٚرُن امیر المومنینس فرمٲیش، مےٚ تُل تھوٚد پہمتھ۔ پتہٕ تُلُن تھوٚد، روٗدُس امیر المومنین پٔتۍ کِنۍ تہٕ تُجِن تھوٚد۔ سرِ مبارک روٚک جناب زہرا سُنٛد امیر المومنین سٕنٛدِس سیٖنس سۭتۍ۔ زہرا چھِ اکہِ طرفہٕ ودان، جناب امیر المومنین چھِ بیٚیہِ طرفہٕ ودان۔ تہٕ سخت گِریہِ گوٚو۔ تہٕ زہران کٔر خٲہِش، ابوالحسن، ممکن چھُ کُنہِ ساتہٕ ما آسٮ۪م کمی پیشی گٔمٕژ، عفو کٔرۍزٮ۪م۔ امیر المومنین فرموس، او فاطمہ، یہِ چھُ ژےٚ نِش واریاہ دوٗر، ژٕ چھکھ معصوم۔ ژٕ کٔرۍزٮ۪م عفو، کیازِ ژےٚ کٔرٕتھ نہٕ زانٛہہ مےٚ خٲہِش۔ میٲنِس دِلس روٗد یہِ اکھ ارمان کہِ زانٛہہ ونہٕ ہاکھ ابوالحسن، مےٚ گژھِ فلٲنۍ چیٖز۔ زہراہس میون زُو فدا، دوٚپنس، ابوالحسن، بہٕ کِتھ پٲٹھۍ کرہاو خٲہِش؟ ییٚمہِ ساتہٕ بہٕ بابن ژےٚ حوالہٕ کٔرسے، تمے ساتہٕ کٔرنم وصیت، فاطمہ، یہِ نہٕ امیر المومنین سُنٛد دِل تنگ کرکھ، یہِ نہٕ کُنہِ چیٖزٕچ خٲہِش کرہس۔ ییٚلہِ أمِس ٲسی آسان، یہِ آسہِ نا گرے انان، یہِ آسہِ نہٕ اورٕ یورٕ نِوان، یُس تہِ چیٖز آسہِ، مگر یہِ نہٕ أمِس کُنہِ چیٖزٕچ خٲہِش کرکھ تہٕ پتہٕ آسہِ أمۍ سُنٛد دِل تنگ گژھان، یہِ آسہِ نہٕ ہٮ۪کان أنِتھ۔ بہٕ کرہا وٕنکیٚنس پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن یِہوٚے گُزٲرِش، اگر تُہۍ کنیزانِ فاطمہ زہرا سلام اللہ چھِ، اَسہِ چھِنہ یِمن اصوٗلن پٮ۪ٹھ عمل کرنٕچ کوٗشِش کرٕنۍ۔ بہٕ تہِ گوٚژھُس نہٕ پننِس شوہرس تِتھ پٲٹھۍ خٲہِش کرٕنۍ یُس زن تٔمۍ سٕنٛدِ قۄدرتہٕ نٮ۪بر آسہِ۔ کیازِ یِم زن وٕنکیٚنس أسۍ وٕچھان چھِ، مثلاً راتھ تہِ ووٚن مےٚ یا اوترٕ پٮ۪ٹھ یِمن مجالسن منٛز، وٕنکیٚنس چھِ آسان اکثر گرن خاندر، رشتہٕ دارن چھِ آسان، کُنہِ گرس چھِ آسان ترٛٮ۪ن ژورن رشتہٕ دارن پے در پے خاندر۔ پتہٕ زن اگر یہِ موج بیٚنہِ سٲنۍ چھِ گژھان کُنہِ جایہِ کالہٕ یہِ سوٗٹ لٲگِتھ، وۄنۍ زن پیوٚو أمِس دوٚیمہِ دۄہ گژھُن بیٚیِس جایہِ، یہِ چھَنہٕ مانان سُہ سوٗٹ لاگُن۔ کیوں حض؟ نہ جناب، یہِ وٕچھ نا راتھ مُت، تِم دَپان نہ أمِس فقیٖر بایہِ چھُنہٕ زہرِ اَمہِ بغٲر، یا مےٚ گژھِ آسُن بدل سوٗٹ۔ یا دوٗر لوگُن، پتہٕ گژھِ نہ سا، وۄنۍ گژھٮ۪م آسٕنۍ آز بدل دوٗر ہن۔ کوٚر لوگُن، نہ گژھِ، آز گژھٮ۪م، أمِس گژھِ ترُن فِکرِ۔ یہِ چھُ ظُلم، یہِ چھُ ستم۔ کیازِ یُس بندے خۄدا نرِ موٚزوٗرِ پٮ۪ٹھ یہِ زندگی پنٕنۍ چھُ پکناوان، پتہٕ أمۍ سٕے یِژھ خٲہِش کرنہِ، یہِ چھُ أمۍ سٕنٛدِ باپتھ ظُلم تہٕ ستم۔ یہِ چھُ بندے خۄدا پتہٕ دپان، گرس منٛز گوٚژھُم نہٕ فتنہٕ وۄتھُن، گرس منٛز گوٚژھُم نہٕ نیاے گژھُن۔ یہِ چھُ پتہٕ مجبوٗر گژھان، یا چھُ قرض کران، نتہٕ چھُ پتہٕ بدل کُنہِ طریٖقہٕ یِم مال حٲصِل کران۔ پتہٕ ییٚمہِ ساتہٕ قرض دار چھُ یِوان، پتہٕ چھُ یہِ آسان گاہے ہُہ اَپُز تہِ وَنان، یہِ اَپُز تہِ وَنان، وۄنۍ درٛایَم نہٕ چَک، وۄنۍ گوٚوُم فلٲنۍ دیُتُم دھوکہٕ۔ یہِ چھُ پتہٕ آسان بندے خۄدا۔ یہِ گژھِ یہِ موج، یہِ کوٗر سمجھِنۍ، خۄدایا، أمِس چھُنہٕ طاقت۔ خۄدا چھُ وسٲیِل فراہم کرن وول۔ بہٕ گوٚژھن نہٕ، میانہِ اَتھٕ گوٚژھ نہٕ یہِ شوہر تنگ گژھُن۔ یہِ چھےٚ سیٖرتِ زہرایہِ مرضیہ سانٮ۪ن ماجن ہٕنٛدِ باپتھ اسوہ حسنہ۔ وۄنۍ ییٚمہِ ساتہٕ بیٛاکھ پہلو وٕچھو زہرایہِ مرضیہ سلام اللہ علیہا سُنٛد، ییٚمہِ ساتہٕ وٕچھو عبادتِ خۄدایَس منٛز کۭژاہ ٲس آسان زہرایہِ مرضیہ عبادت کران خۄدایَس۔ یُتھُے محرابِ عبادتس منٛز ٲس واتان، سورُے بدن اوس آسان لرزان۔ رِوایتن منٛز چھُ آمُت، امام رضا علیہ السلامس یا امام صادق، دۄشوٕنی امامن چھُ آمُت سوال کرنہٕ، زہراہس کیازِ پیوٚو ناو زہرا؟ فرموون، ییٚمہِ ساتہٕ یہِ محراب عبادتس منٛز ٲس استاد گژھان، یِتھ پٲٹھۍ اوس أمۍ سُنٛد نوٗر عرشس تام واتان، تمام ملٲیِک ٲسۍ سجدس منٛز پٮ۪وان، دپان ٲسۍ، خدایا، یہِ کیٛاہ چھِ أسۍ وٕچھان؟ یہِ کیُتھ نوٗرا چھُ، یتھ نوٗرس کُن سانہِ أچھ چھنہٕ ہٮ۪کان وٕچھتھٕے؟ یِتھ پٲٹھۍ أسۍ آفتاب چھُ بٕتھِ پٮ۪وان، پتہٕ چھِنہ تِم زٕژٕ پٮ۪وان، أسۍ چھِنہٕ ہٮ۪کان سانہِ أچھ برداشت کٔرِتھ کینٛہہ، اَسہِ چھِ فوراً أچھ بنٛد گژھان۔ رٮ۪وایتن منٛز آمُت یِتھے پٲٹھۍ، ییٚلہِ زہرائے مرضیہ محراب عبادتس منٛز ٲسۍ استاد گژھان، أمۍ سُنٛد نوٗر اوس برابر ستن آسمانن تام واتان، سٲری ملٲیِک ٲسۍ پٮ۪وان سجدس منٛز، خدایا، یہِ کیُتھ نوٗرا چھُ؟ دپان اوسُکھ، تھٲیِو نظر، یہِ چھےٚ میٲنۍ کنیز، یَس ناو چھُ فاطمہ زہرا صلی اللہ، یہِ چھےٚ محراب عبادتس منٛز استاد۔ تُہۍ روٗزِو شٲہِد، ملائکو، تُہۍ روٗزِو شٲہِد۔ تُہۍ وٕچھِو، یہِ کِتھ پٲٹھۍ چھےٚ میانہِ خوف سۭتۍ أمۍ سُنٛد سورُے بدن لرزان۔ تُہۍ روٗزِو شٲہِد، یِم تہِ أمِس دوس آسن تھاوان، أمۍ سٕنٛدٮ۪ن اولادن آسن دوس تھاوان، تِہنٛدٮ۪ن اصوٗلن پٮ۪ٹھ آسن عمل کرنٕچ کوٗشِش کران۔ تُہۍ روٗزِو شٲہِد، تِم ببرکتِ فاطمہ زہرا چھُسکھ بہٕ تِم سٲری از نارِ جہنم آزاد۔ اللهم صل على محمد۔ یہِ کۄس زہرائے مرضیہ، ییٚتٮ۪تھ ملٲیِک سجدس منٛز پٮ۪ن، ییٚتٮ۪تھ خداوند کریم أمۍ سٕنٛدِ برکت چھُ أمۍ سٕنٛدٮ۪ن دوستن، أمۍ سٕنٛدٮ۪ن احبابن، یِم تہِ أمِس دوس آسن تھاوان، یِم تہِ أمۍ سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ آسن عمل کران، تِمن چھُ خداوند کریم وعدٕ کران، تُہۍ کرو بہٕ از نارِ جہنم آزاد۔ یہِ چھےٚ سۄ زہرا۔ گوٚو تیٚلے چھےٚ یہِ اتھ، کیازِ یہِ چھِ اسوہ حسنہ، ییٚتٮ۪تھ سون آقا تہٕ مولا امام زمان علیہ السلام تہٕ والسلام فرماوان، وفي ابنة رسول الله صلى الله عليه وآله وسلم لي أسوة حسنة۔ دپان خداین چھِ پیغمبر سٕنٛز یہِ ٹٲٹھ کوٗر اسہِ امامن ہٕنٛدِ باپتھ۔ امام زمان فرماوان، یہِ پیغمبر سٕنٛز یہِ ٹٲٹھ کوٗر چھِ اسہِ امامن ہٕنٛدِ باپتھ خداین اسوہ حسنہ قرار دِژمٕژ۔ محمد۔ ییٚمہِ ساتہٕ امامن ہٕنٛدِ باپتھ اسوہ حسنہ، سانہِ باپتھ چھِ بطریقِ اولیٰ۔ یعنی اکھ اکھ کتھ چھِ جناب زہرا سٕنٛز سانہِ باپتھ حجت یِوان تیار کرنہٕ۔ توے ووٚن، إن أكرمكم عند الله أتقاكم۔ یوٗت تہِ أسۍ زہرائے مرضیہ سلام اللہ علیہا سٕنٛز زندگی سرو، یہِ بناوون پننہِ باپتھ مشعلِ راہ، تیوٗت گژھو أسۍ خداوند کریمس نزدیٖک، تیوٗت گژھِ اسہِ منٛز تقویٰ پٲدٕ، تیٖژ گژھِ اسہِ منٛز پرہیزگٲری پٲدٕ، تیوٗت کھوژو أسۍ خدایہِ سٕنٛدِس عذابس۔ أسۍ آسو نہٕ تِم حرکت بجا انان، ییٚمہِ سۭتۍ خدا ناراض گژھِ، ییٚمہِ سۭتۍ زہرائے مرضیہ ناراض گژھِ۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ، یس تہِ زہرا رٲضی آسہِ، تس چھُس بہٕ پیغمبر تہِ رٲضی، تس چھُ خدا تہِ رٲضی۔ ییٚمۍ زہرا رنجنو، تٔمۍ رنجنووُس بہٕ، تٔمۍ رنجنو خداے۔ سُہ روٗد خدایس سۭتۍ جنگ کران۔ زہرا رٲضی تھاوٕنۍ گٔے، یعنی تٔمۍ سٕنٛدٮ۪ن اصوٗلن پتہٕ پتہٕ پکُن، تٔمۍ سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرٕنۍ، یِم زن زہرائے مرضین شوہردٲری متعلق کوٚرُن۔ سخاوت ییٚلہِ وٕچھان چھِ زہرا سٕنٛز، أمۍ سٕنٛز عبادت ییٚلہِ وٕچھان چھِ، أمۍ سٕنٛز ہمساین سۭتۍ، بہٕ کرٕ ہا یِمن ماجن بیٚنٮ۪ن، کوتاہ دعا چھُو کران ہمساین ہٕنٛدِ باپتھ؟ مگر میون جان فدا امام حسن مجتبیٰ علیہ السلامس فرمون، اکہِ شبِ جمعہ روٗدُس بہٕ بیدار۔ جناب زہرا ژایہِ محرابہِ، بہٕ روٗدُس پٔتۍ کِنۍ عبادت کران۔ موج چھےٚ برونٛہہ کنٮ۪تھ، بہٕ چھُس پتہٕ کنٮ۪تھ، واریاہ لۄکُٹ اوسُس۔ ییٖتِس کالس صبح پھوٚل۔ صبحس تام ییٚلہِ زہرا چھےٚ سلام پھِران، امہِ پتہٕ چھےٚ دستِ مبارک تھوٚد تُلان۔ امہِ پتہٕ چھےٚ گۄڈٕ ہمساین دعا کران۔ صرف کران ہمساین دعا، ہمساین دعا۔ ییٚلہِ صبح پھوٚل، مےٚ کوٚر جناب فاطمہ زہرا عرض، مےٚ دوٚپمَس، موجی، ژٕ وَن تہٕ مےٚ، شامہٕ پٮ۪ٹھ ووتُے ژےٚ صُبحس تام صرف ہمساین، ہمساین دعا کران۔ فرمووُن، مگر بٔڈِ بابس نِش بوٗزِتھ نا پُترا، لٔجیا دٮ۪د قۄربان، الجار ثم الدار۔ گۄڈٕ گٔے ہمسایہِ، پتہٕ گٔے پنُن گرٕ۔ گۄڈٕ چھِنہ زہرا سٕنٛز سیٖرتھٕے یِہوٚے۔ وۄنۍ کوتاہ چھِ أسۍ پننٮ۪ن ہمساین سۭتۍ، ہاں؟ وٕنہِ چھِ آسان ہمسایس کینٛہہ کرنَے، مےٚ چھِ آسان دروازن تہِ بنٛد کٔرمٕژ، دٲر تہِ بنٛد کٔرمٕژ، بیٚیہِ کینٛژھا مےٚ دہانہِ مُبارکہٕ منٛز چھُ آسان، تہِ چھُسس پتہٕ بیان کران۔ کاش اگر اسہِ زہرا سلام اللہ علیہا سٕنٛز یہِ زندگی سرہاو، سوالٕے چھُنہٕ سانٮ۪ن ہمساین آسہِ ہے زانٛہہ اختلاف، سوالٕے چھُنہٕ اکھ أکۍ سٕنٛدۍ حقوٗق کرہو أسۍ ضایع۔ ہمساین ہٕنٛدۍ حقوٗق، کیازِ اتھ متعلق گژھِ پگاہ سوال۔ 40، 40 خانہٕ خانوادٕ چھِ، 40 40 گرٕ چھِ، ہمسایہِ دٔچھِنۍ تہِ، کھووُرۍ تہِ، برٛونٛہمہِ طرفہٕ تہِ تہٕ پٔتمہِ طرفہٕ۔ گوٚو، یہِ چھُ اکھ شہر بنان۔ اگر یِمے ہمساین ہٕنٛدۍ حقوٗق أسۍ زہرائے مرضیہ سٕنٛدِ امہِ رٮ۪وایتہٕ موٗجوٗب وٕچھو، یہِ شہرٕے بنہِ نوٗرٲنی شہر، یہِ شہرٕے بنہِ پاک تہٕ پٲکیٖزٕ شہر، یہِ شہرٕے بنہِ سُہ شہر یتھ پٮ۪ٹھ خداوند کریم ہمیشہ رحمت تہِ آسہِ سوزان تہٕ برکت تہِ آسہِ نٲزِل کران۔ صلواتا پٔرِو بر محمد۔ صلی محمد و آل۔ اسہِ مردن ہٕنٛدِ باپتھ رحمت للعالمین صلی اللہ علیہ وسلم فرماوان، خیر اولادکم البنات، بہترین اولاد چھِ میانٮ۪ن نظرن منٛز اولادو منٛز کوٗر۔ کُس فرماوان؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ دپان، میانٮ۪ن نظرن منٛز اگر تُہۍ ونان چھِو، خیر اولادکم البنات، بہترین اولاد چھِ تُہنٛدِ باپتھ کورِ۔ اگر کورِ صحیح تربیت یی کرنہٕ، یہِ چھِ أکِس جامعہس تربیت کران۔ یِتھ پٲٹھۍ پیغمبر آے سوزنہٕ، هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ۔ اگر یِتھے پٲٹھۍ أمِس کورِ چھِ یِہے تربیت، یہِ چھِ خانوادس منٛز یِہے تربیت کران، تزکیہ چھےٚ کران یِمن بچن، تعلیٖم چھکھ دِوان، تربیت چھکھ کران۔ اگر یہِ تربیت کرِ أمِس بچس، ہاں، یِتھ پٲٹھۍ زہرائے مرضین کٔر، یہِ گرے چھُ بنان نوٗرٲنی، یہِ محلے بنہِ نوٗرٲنی۔ أمِس بچس کرِ تِتھ پٲٹھۍ تربیت، یہِ آسہِ ہمساین سۭتۍ جان پٲٹھۍ پکان۔ یہِ أسۍ کرِ تِتھ پٲٹھۍ تربیت، یہِ آسہِ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق بجا انان۔ یہِ آسہِ تِتھ پٲٹھۍ کرِ أمِس تربیت، یہِ آسہِ بیٚنہِ نِش یِوان گژھان، تٔمۍ سٕنٛدۍ حقوٗق آسہِ بجا کران۔ تُہۍ وٕچھِو، اتھ گرس منٛز کوتاہ سکوٗن چھُ آسان، اتھ گرس منٛز کۭژاہ رحمت تہٕ برکت چھِ نٲزِل۔ وۄنۍ یتھ گرس منٛز نہٕ صحیح تربیت گٔے، ییٚلہِ نہٕ ماجہِ تربیت ٲس، سُہ کیٛاہ ہیٚکہِ بچن تربیت کٔرِتھ؟ تٔتھۍ گرس منٛز چھُنہٕ پتہٕ سکوٗن آسان، سکوٗن تہِ چھُ راوان، ہمسایگی تہِ چھِ راوان، خداے سُنٛد عذاب تہِ چھُ نٲزِل گژھان۔ گوٚو، أمِس ماجہِ چھِ صحیح وٕچھِنۍ زہرائے مرضیہ کِتھ پٲٹھۍ ٲس تربیت کران۔ وۄنۍ دپان، نہ حظ، تمہِ وقتہٕ ٲسۍ نہٕ وسٲیِل، جناب زہراہس ٲسۍ نہٕ تیٖتۍ وسٲیِل۔ زہرائے مرضیس یُس زن باغ فدکُک بحث چھُ، ٲٹھ باغ ٲسۍ تِم، ٲٹھ باغ تٲریٖخی لحاظ۔ 24,000 دینار ٲسۍ تتھ یِوان ؤریس خرچہِ، ؤریس، یعنی تمامن مُلٲزمن تنخواہ دِتھ، یِم زن 4 ؤرین جناب زہرا سٕنٛدۍ مُلٲزِم تتھ منٛز ٲسۍ۔ پیغمبر سٕنٛدِ زمانہٕ پٮ۪ٹھے، پتہٕ ٲسۍ سٲرٕے خرچی تُلِتھ 24,000 دینار تمہِ پتہٕ واتان جناب فاطمہ زہرا سُنٛد گرٕ۔ کُنہِ جایہِ چھُنہٕ تٲریٖخن لیوٚکھمُت فاطمہ زہران آسہِ یِمو باغ فدکہٕ کیو پونٛسو منٛز اکھ درہم پانس پٮ۪ٹھ خرٕچ کٔرمٕژ، بلکہِ امہِ سۭتۍ ٲس فقیٖرن، مسکیٖنن تہٕ یتیٖمن پالان جناب فاطمہ زہرا سلام اللہ۔ تُہۍ کٔرِو انداز، حتیٰ ییٚمہِ ساتہٕ جہنمٕچ آیہِ گٔیہِ نٲزِل، پیغمبرن ووٚد مسجد نبوی صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ چھُ پیغمبر ودان بڑِ بڑِ، صحابی آیہِ، یِم تہِ چھِ ودان پیغمبرس، سٲری چھِ ودان۔ کٲنٛسہِ چھُنہٕ جُرأت کران جناب پیغمبرس ونہِ حیا کہِ ذٔریعہٕ، یا رسول اللہ، تُہۍ کیٛازِ چھِو ودان، تۄہہِ کیٛاہ گوٚو؟ کٕہٕنۍ چھُنہٕ ہٮ۪کان۔ یُس تہِ اورٕ یِوان، اَتہِ چھُ وٕچھان پیغمبرس ودان، کیٛازِ عشق اوسُکھ پیغمبرس سۭتۍ، یِم تہِ چھِ ودان۔ تُہۍ وٕچھِو، اگر کُنہِ ساتہٕ بچہِ چھُ ودُن ہٮ۪وان، أمِس بچس سۭتۍ چھُنہ اِنسان کران ماے تہٕ محبت، اکہِ لٹہِ، دۄیہِ لٹہِ، وۄنۍ ووٚنمَے یا زُو، ییٚلہِ أمِس وٕچھان اوٚش وسان، أمِس تہِ نہٕ روزان پتہٕ اوٚش، یہِ تہِ ودان پتہٕ، کیٛازِ یہِ چھُنہ عاشق۔ وۄنۍ یُس زن رسول خدا صلی اللہ علیہ وسلم عاشق آسہِ آسان، حیا گوٚو، کِہیٖنۍ چھُنہٕ ہٮ۪کان۔ سلمان فارسی رضوان تعالیٰ ہس توٚر فِکرِ، یتھ تام چلہِ نہٕ وۄنۍ کینٛہہ۔ حیا چھُ اَسہِ مانہِ، أسۍ چھِنہٕ ہٮ۪کان، یہِ گوٚو لَتہِ، أمِس اوس پتہ، ییٚمہِ ساتہٕ تہِ جناب فاطمہ زہراہس چھُ پیغمبر وٕچھان، پیغمبر چھُ فوراً تبسم کران، سُہ چھُ خوشی اظہار کران، سُہ چھُنہٕ زہرا سُنٛد دِل تنگ کران۔ یہِ گوٚو دوان دوان دَکُل باب کوٚرُن جناب فاطمہ زہرا۔ فاطمہ زہرا کوٚرُس، کم چھُو؟ بہٕ ہسا چھُس سلمان۔ چچ بابا، اَن سا تشریف۔ نہ حظ فاطمہ، مُشکِل ہا گوٚو، خبر کیٛاہ۔ باب حظ چھُ ودان، سٲرٕے مجلس چھِ ودان، مگر جناب باب صٲب چھُنہٕ ژھۄپَے کران۔ أسۍ نہ حظ چھِنہٕ ہٮ۪کان، حیا چھُ مانہِ، أسۍ چھِنہٕ ہٮ۪کان ؤنِتھ۔ جناب زہران تُج ژادر، دِژٕن سرِ مُبارکس پٮ۪ٹھ۔ ییٚلہِ آو، سلمانس گوٚو پٲغمبر صٲبُن ودنُے مٔشِتھ۔ یہِ چھُ وٕچھان جناب زہرا سٕنٛدِ ژادرِ۔ رٮ۪وایت ونان، 12 پنہِ ونٛد ٲسۍ، 12 دجہِ آسہٕ لٲگِتھ جناب فاطمہ زہرا سٕنٛدِ ژادرِ۔ ییٚمہِ ساتہٕ پیغمبرن بوٗز زہرا سٕنٛز آواز ٲس، فوراً ووٚتھ پیغمبر، چشمہ ہائے مبارک کرن صاف، بڑٕ شاش بشاش روٗد وٕچھُن پیغمبر خدا۔ بابا، لٔجی سا زہرا، زہرا ژٕ کِتھ پٲٹھۍ؟ بابا، مےٚ بوٗز ژٕ چھُکھ ودان۔ جناب پیغمبرن کٔر خاموشی۔ کوریا، پرواے نہٕ کینٛہہ، ژٕ کیٛازِ آیکھ؟ بابا، چچ باب آم، مےٚ دوٚپ بہٕ وٕچھِ خٲرٕے چھا۔ ییٚلہِ ساتہٕ پیغمبرن آیے جہنم پٮ۪ٹھ زہران تہِ ووت، امیر المومنین تہِ چھُ ودان۔ حالا پتہٕ چھُنہٕ ساروی کٔر ژھۄپہٕ، کِتھ پٲٹھۍ دِتُکھ تسلی اتھ دربارس منٛز۔ امہِ پتہٕ چھُ سلمانس چھُنہٕ ہیُکُے بیٚہوان۔ جناب زہران کوٚر فرمٲیش، چچ بابا، اگر ساروی وۄنۍ خاموشی کٔر، ژٕ کیٛازِ چھُکھ ودان؟ زہرا ودُن لایق گوم، ودُن لایق گوم نا، کتہِ ہٮ۪کہٕ صبر کٔرِتھ؟ کیٛازِ؟ خٲرٕے چھا؟ زہرا، ژٕ آسکھ سیدۃ نساء العالمین۔ چانہِ برکت آسہِ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے ژےٚ وٕچھان چھُ، سُہ چھُ تھوٚد وۄتھان، قیام کران، ژےٚ سۭتۍ ماے، ژےٚ آسنَے 12 دَجہِ لٲگِتھ ژادرِ، تہٕ تتھ مُقابلہٕ آسہِ ایران کِس بادشاہ سٕنٛز کنیز کوٗر آسہِ، تٔمِس آسن کھۄرٕ ٹیٚنہِ پٮ۪ٹھ تالہِ تام آسہِ سورُے ابریشمی، آسہِ ابریشمی، ژٕ آسکھ سیدۃ نساء العالمین، ژٕ آسکھ 12 دَجہِ لٲگِتھ۔ نہ چچ بابا، ژٕ چھُکھ میانہِ ژادرِ ودان، ژےٚ چھے پتہ میانہِ گرٕکۍ، ہاں، مےٚ چھےٚ بستہٕ، یہِ ژھاوٕلۍ بستہٕ چھم، تتھ چھس دۄہس تراوان امیر المومنین سٕنٛزِ سوارِ پھل، شامنس چھس تٔتھۍ دٕنن دِوان، 3 ؤری گٔم تتھ پٮ۪ٹھ حسنینن ساوان۔ تُہۍ کٔرِو انداز، یہِ چھےٚ زہرا یہِ مرضی سٕنٛز زندگی۔ تتھ مُقابلہٕ اسہِ کوتاہ بستر آسان، اسہِ کۭتیاہ کمرٕ آسان۔ زہراہس اوس اکھ کمرٕ، أتھۍ کمرس درمیان ٲس تراوان پردٕ، اکہِ طرفہٕ ٲس ییٚمہِ ساتہٕ مہمان یی ہے، اکہِ طرفہٕ اوس جناب زہرا بیٚہوان، اکہِ طرفہٕ ٲسۍ مہمان روزان۔ تتھ گرس منٛز، لۄکٹِس گرس منٛز کٔرٕن تِژھ زندگیا، تِژھ خۄشحال زندگیا، تمام کائنات چٮ۪ن زنانن ہٕنٛدِ باپتھ روٗز مشعلِ راہ، تاکہ یِم زنانہٕ روزن زہرا سٕنٛز سیرت وٕچھان، پننٮ۪ن گرن منٛز روزن تِتھے پٲٹھۍ پننٮ۪ن بچن تربیت کران، تاکہ یہِ زندگی بنہِ نورانی، یہِ زندگی بنہِ رحمانی، یہِ زندگی بنہِ تمے مقصد باپتھ، ییٚمہِ مقصد باپتھ أسۍ خدایَن چھِ تھٔرمٕتۍ، ییٚمہِ باپتھ پیغمبر سوٗزِن، ییٚمہِ باپتھ زہرائے مرضیہ سوٗزِن۔ صلواتہ سوٗزِو بر محمد و آل محمد۔ اللهم صل محمد۔ وۄنۍ چھا یِمنٕے یٲژ ذمہٕ دٲری؟ نہ، اَسہِ تہِ چھےٚ ذمہٕ دٲری۔ رحمت للعالمین صلی اللہ علیہ وسلم، خیرکم خیرکم لأہلہ۔ تۄہہِ منٛز چھِ تِمے بہتر، تِمے بہتر یِم زن پننِس عیالس سۭتۍ آسن ماے تہٕ محبت بٲگراوان۔ کیازِ یہِ ماے تہٕ محبت چھُ پتہٕ یِمن بچن پٮ۪ٹھ تہِ اثر پاوان۔ اگر دۄن بٲژن پانہٕ ؤنۍ خلل چھُ آسان، تُہۍ وٕچھِو تٔمِس سٕنٛدِس بچس چھُ اثر پٮ۪وان۔ تِم بچہِ چھِ ذہنی سخت گرفتارِ بلا گژھان۔ وۄنۍ چھُ آسان کُنہِ ساتہٕ کانٛہہ شوہر زہر پیالہٕ چٮ۪وان، کانٛہہ زنان کُنہِ ساتہٕ آسان شوہر بد اخلاق، زنان زہر پیالہٕ، سۄ چھَنہٕ دِوان بچن محسوٗس کرنہٕ۔ مگر اکثر چھُس وٕچھان وٕنکیٚنَس یُس زَن مٲدی زمانہٕ آو، تِتھ پٲٹھۍ چھِ وٕنکیٚنَس بچہِ سٲنۍ گٔمٕتۍ ہلکٲرۍ، تیٖتۍ چھِ گٔمٕتۍ سیرتِ پیغمبرن نِش دوٗر، مگر سبب چھُ مول تہٕ موج۔ موج چھِ کٲنٛسہِ بچس سۭتۍ پیار کران، بیٛاکھ بچہِ چھُ حساس گژھان، یہِ نہ حض چھُنہٕ مےٚ پیار کران موج کینٛہہ۔ مول چھُ کران کٲنٛسہِ بچس سۭتۍ کتھ، ہُہ بچہِ چھُ حساس گژھان، نہ حض، مول کتہِ چھِ مےٚ سۭتۍ کتھٕے کران، مےٚ چھے موجی کران۔ یعنی بچہِ چھِ آز ماجہِ بٲگراوان الگ، مٲلِس بٲگراوان۔ اکھ بچہِ چھُ دپان مےٚ چھُ بب پیار کران، بیٛاکھ چھُ دپان مےٚ چھِ موج پیار کران۔ نتہٕ چھِ ماجہِ یا مٲلِس، یِم چھِ دۄشوے چشمہٕ آسان ہِشے۔ یِم چھِ دۄشوے، یِمن بچن اگر، سُہ چھُ سبب یِہوٚے مول موج بنان، یِم نہٕ زہرائے مرضیہ تہٕ امیر المومنین سٕنٛز زندگی ہٕنٛدۍ اصوٗل چھِ پننٮ۪ن گرن منٛز اپناوان۔ اگر یِم اپناون پننٮ۪ن گرن منٛز، سوالٕے چھُنہٕ سٲنۍ گرٕ گژھن منہدم، سانٮ۪ن گرن منٛز گژھِ سۄ بے تربیت، ییٚمہِ سۭتۍ أسۍ اہلِ بیتن ہٕنٛدِ سیرتہٕ نِش چھِ دوٗر گژھان۔ پیغمبرن فرموو، خیرکم خیرکم لأہلہ، تۄہہِ منٛز چھِ تِمے بہتر، تِمے بہتر یِم زن پننِس عیالس سۭتۍ آسن ماے محبت بٲگراوان۔ وأنا خیرکم، بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر، کیازِ لأہلی، بہٕ چھُس زیادٕ پننِس عیالس سۭتۍ ماے تہٕ محبت بٲگراوان، میون عیال چھُ مےٚ سۭتۍ ماے تہٕ محبت بٲگراوان، تمہِ باپتھ چھُس بہٕ تُہنٛدِ کھۄتہٕ سٮ۪ٹھاہ بہتر۔ ما أکرم النساء، فرمووُن، کٕہٕنۍ کرِ نہٕ پننِس عیالس سۭتۍ ماے محبت، کٕہٕنۍ کرِ نہٕ پننِس عیالس سۭتۍ اکرام احترام، إلا الكريم، مگر سُہ گژھِ آسُن خداے سٕنٛدِس رحمتس تہٕ مغفرتس نزدیٖک، یعنی سٮ۪ٹھاہ کریٖم، سٮ۪ٹھاہ بُزرگوار آسہِ، یُس زن پننِس عیالس سۭتۍ آسہِ ماے تہٕ محبت بٲگراوان، خواہ یہِ زنان ٲسِن یا مرد ٲسِن۔ ولا أهاهن إلا اللئيم، کانٛہہ آسہِ نہٕ سُہ یُس زن بدترین انسان چھُ پیغمبر سٕنٛدٮ۪ن نظرن منٛز، یعنی دوٚیمٮ۪ن الفاظن منٛز ملعون چھُ سُہ گرٕ یُس زن پننِس عیالس آسہِ اذیت آزار، خواہ یہِ زنان آسہِ شوہرس واتناوان یا شوہر آسہِ زنانہِ، پیغمبر سٕنٛدِ خداے سٕنٛدِ رحمت نِش چھُ سُہ گرٕ دوٗر گوٚمُت۔ وۄنۍ کۭژاہ ذمہٕ دٲری چھِ اَسہِ؟ اگر زہرا رٹون أسۍ مشعلِ راہ، اَسہِ چھُ وٕچھُن زہرا کِتھ پٲٹھۍ ٲس پننِس شوہرس لول بران، امیر المومنین کِتھ پٲٹھۍ اوس جناب زہراہس اکرام تہٕ احترام کران۔ حتیٰ ییٚمہِ ساتہٕ شبِ عروسی جناب امیر المومنین علی ابن ابی طالب سٕنٛز تٲریٖخس منٛز، پتہٕ گوٚو جناب رسول خدا صبحٲے، زہرا کٔرٕن کالہٕ حوالہٕ امیر المومنین، صبحٲے گوٚو دق الباب کوٚرُن۔ امیر المومنین آو، یا رسول اللہ، أنِو تشریف۔ دوٚپنس، ابوالحسن، مےٚ چھُ سوال ہنا۔ یا رسول اللہ، حکم فرمٲیِو۔ دوٚپنس، کِژھ کِژھ لٔبتھن پنٕنۍ عیال، کِژھ لٔبتھن پنٕنۍ ہمسر؟ جناب امیر المومنین جواب دِوان تٲریٖخی لحاظ، دَنس، یا رسول اللہ، لوٚگ یہِ حض میون زُو فدا۔ سورُے جناب زہرا سُنٛد وجوٗد امیر المومنینس خداے سٕنٛدِس رحمتس تہٕ کرمس نزدیٖک واتناونہٕ باپتھ مےٚ مدد تہٕ یٲری کران۔ زہرا کتہِ؟ زہرا حض چھِ أنٛدرٕ کنٮ۪تھ۔ تَلہٕ سا زہراہس کر آلو۔ امیر المومنین گوٚو بابس چھِ ژھاران۔ زہرا آیہِ دوان دوان، امیر المومنین گوٚو واپسی کمرس منٛز۔ زہرا، بابا ووٚن بیٚیہِ سا زُو اندر ان سا تشریف۔ نہ سا کوریا، سوال اوسُم کرُن۔ وَن سا بابا کیٛاہ سوال چھُ؟ وَن سا کیُتھ لوٚبتھن پنُن شوہر امیر المومنین؟ زہرا تہِ یِہوٚے جواب دِوان۔ بابا سورُے امیر المومنین سُنٛد وجوٗد فاطمہ زہراہس مدد تہٕ یٲری کران۔ کمہِ باپتھ؟ یعنی خداے سٕنٛز رضٲیت حٲصِل کرنہٕ باپتھ۔ تُہۍ کٔرِو محمد۔ یہِ گژھِ آسٕنۍ سیٖرت شوہرس تہٕ زنانہِ۔ یِتھ پٲٹھۍ شوہر کرِ أمِس مدد تہٕ یٲری، یِتھے پٲٹھۍ گژھِ زنان تہِ پننِس شوہرس مدد تہٕ یٲری کرٕنۍ۔ خداے سٕنٛز عبادت چھےٚ، یعنی بچن تربیت کرٕنۍ، یہِ چھنہٕ کم عبادت کینٛہہ۔ نمازٕے یٲژ چھنہٕ عبادت، سُہ چھُ اکھ باب، سُہ چھُ فریضہٕ پرٛٮ۪تھ أکِس۔ مگر تمہِ کھۄتہٕ باب چھُ، یعنی لُکن خدمت کرٕنۍ، لُکن سۭتۍ جان پٲٹھۍ ہمسایگی ہٕنٛدۍ اصوٗل بجا انٕنۍ، پننٮ۪ن بچن صحیح تربیت کرٕنۍ، تاکہِ یِم گژھن خداے سٕنٛدِ رحمت تہٕ مغفرت سۭتۍ مالا مال گژھٕنۍ۔ توے فرموو جناب رسول خدا صلی اللہ علیہ وآلہ وسلمن، اگر کٲنٛسہِ اکھ کوٗر آسہِ، اکھ کوٗر آسہِ، پتہٕ آسہِ تٔمِس تربیت کران پننِس گرس منٛز، أکِس کورِ کرِ تربیت، اگر 1000 حج بجا انہِ، تمہِ کھۄتہٕ چھُس بہتر اگر أمِس کورِ روزِ تربیت 1000 حجہِ۔ سوال کوٚر، یا رسول، 1000 حجہِ؟ دوٚپنس، یُتُے یوت نہٕ، خداے گوٚو نہٕ اتھ پٮ۪ٹھ رٲضی۔ دوٚپُن، اگر 1000 جنگس منٛز ژےٚ سۭتۍ شرکت تہِ کرن، تمہِ کھۄتہٕ چھُس بہتر اگر أکِس کورِ روزِ تربیت کران۔ یا رسول اللہ، 1000 جنگس؟ امہِ کھۄتہٕ زیادٕ۔ خدا صٲبن دوٚپ، اگر 1000 قربٲنی تہِ کرِ میانہِ وتہِ منٛز، تمہِ کھۄتہٕ چھُس بہتر اگر أکِس کورِ روزِ تربیت۔ یا رسول اللہ، 1000؟ دوٚپنس، اگر 1000 مہمٲنی آسہِ پرٛٮ۪تھ دۄہ دِوان، ساسس ساسس لُکس آسہِ میانہِ رضا باپتھ کھیاناوان تہِ تہٕ چاناوان، تمہِ کھۄتہٕ چھُس بہتر اگر أکِس کورِ روزِ صحیح تربیت کران، تاکہِ جامعہس دی سۄ پگاہ نفع تہِ تہٕ فٲیدٕ۔ سۄ کرِ بچن تِتھ پٲٹھۍ تربیت، یِتھ پٲٹھۍ جامعہ خداے سٕنٛدِس رحمتس تہٕ مغفرتس نزدیٖک۔ تُہۍ وٕچھِو، أکِس کورِ تربیت کران، 1000 حجِکۍ، 1000 جنگ کرنٕکۍ، 1000 ضیافت لُکن بٲگراونٕکۍ، 1000 قربٲنی ہٕنٛدۍ اجر چھُ خداوندِ کریم أمِس مومنس نامۂ اعمالس منٛز عطا کران۔ ہتا یُتُے یوت نہٕ، کیازِ مےٚ کوٚر یَوٕ تہِ عرض پٔتمہِ لٹہِ، اگر یاد آسہِ، خبر تۄہہِ ما آسہِ ووٚنمُت، آز برونٛہہ زٕ ترٛےٚ رٮ۪تھ أکِس بندے خۄداس ہمشیر ٲسٕس حاملہ، پتہٕ ٲس ہسپتالس منٛز، تٔمِس ٲس پتہٕ ترٛیٚیِم کوٗر زامٕژ۔ بہٕ چھُس مدرس تہٕ أمۍ کوٚر ٹیلی فون، "آغا صٲب، ژٕ کتہِ؟ اَتہِ چھُ سخت ودنُک شور گژھان۔" مےٚ دوٚپمَس، "خٲرٕے چھا سا، کیٛاہ دٔلیٖل؟" دوٚپُن، "آغا صٲب، ژٕ بوز حض ودنٕچ کرٛیک۔" أمِس خٲرٕے چھا، خٲرٕے چھا؟ دوٚپُن، "اہن حض، خٲرٕے حض چھُ۔ ہمشیر حض چھَم، أمِس حض زایہِ ترٛیٚیِم کوٗر، زن حض چھُ ماتم یتھ یِوان ہسپتالس منٛز۔ سورُے ہسپتال حض تُلُکھ تھوٚد، اَسہِ کیٛازِ زایہِ ترٛیٚیِم کوٗر؟ اہن حض، میانہِ بیٚنہِ تانۍ اوس حض کینٛہہ، یِژھ حض چھِ حالت، بہٕ حض دَپان، وۄنۍ گٔژھ نہٕ بیٚنے مَرٕنۍ ییٚتٮ۪تھ۔ آپریشن کٔرِتھ بندے خۄدا، کیٛازِ اَسہِ کیٛازِ زایہِ ترٛیٚیِم کوٗر؟" تُہۍ وٕچھِو کتٮ۪تھ چھُ جامع، کِتھ پٲٹھۍ دوٗرے یِم سیرت رسول خدا صلی اللہ علیہ وسلم۔ پیغمبر خدا صلی اللہ علیہ وسلم فرماوان، اگر کٲنٛسہِ خداوند کریم گۄڈٕنیتھ کوٗر عطا کرِ، یہِ چھس خداے سٕنٛز منت، تٔمِس چھَن کوٗر عطا کٔرمٕژ۔ گۄڈٕنیُک فرزند گژھِ ہمیشہِ خدایس دعا کرُن، خدایا گۄڈٕنیُک فرزند کٔرزٮ۪م عطا کوٗر۔ تُہۍ کٔرِو انداز، ییٚتٮ۪ن رحمت اللہ فرمووُن، اگر دعا بغٲرٕے ژےٚ خدایَن گۄڈٕنیُک فرزند کوٗر دِژٕے، زٲنۍ زِ خدایَن تھٲو مےٚ پٮ۪ٹھ منت، مےٚ کٔرٕن یہِ فرزند عطا، کوٗر کٔرنم عطا۔ ہاں، تتھ مقابل کیٛاہ چھِ أسۍ یِمن کورٮ۪ن کران؟ ہاں، یہِ چھُنہٕ فکرے تران۔ توے فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلمن، فرمووُن، یتھ گرس منٛز کوٗر آسہِ، پتہٕ یی تٔمِس تربیت کرنہٕ، سۄ یی رچھنہٕ تتھ گرس منٛز۔ خداوند کریم چھُ 10 برکت تہٕ 10 رحمت تتھ گرس منٛز پرٛٮ۪تھ دۄہ صبح پٮ۪ٹھ شام تام نٲزِل۔ ملٲیکن ہُنٛد یُن گژھُن چھُنہٕ تتھ گرس ژھٮ۪نان توٚتام، یوٚتام نہٕ سۄ کوٗر تتھ گرس منٛز چھِ آسان۔ تُہۍ کٔرِو انداز۔ ہاں، یِم ملٲیِک چھِ یِوان تہِ تہٕ گژھان تہِ۔ پتہٕ چھُ خداوند کریم، یُس یہِ مول موج أمِس کورِ رچھان چھُ، پروردگار عالمین چھُ أمِس مٲلِس ماجہِ أکِس أکِس دۄہس تہٕ أکِس أکِس رٲژ اکہِ اکہِ ؤری کہِ عبادتٕکۍ ثواب اَمے ساتہٕ نامۂ اعمالس عطا۔ صلی علی محمد۔ اوترٕ تہِ کوٚرُم عرض، اگر تۄہہِ یاد آسہِ، حالانکہ کُنہِ جایہِ ما، مےٚ چھُنہٕ یاد، ییٚتھی کوٚرُم عرض۔ اَسہِ ٲسۍ پنٕنۍ بُزرگ علماء فرماوان، امام بارن منٛز مجلس کرُن، اَتھ چھُ بہتریٖن جاے، یا حسینین منٛز یا مسجدن منٛز، یہِ چھُ ٹھیٖک۔ مگر کُنہِ ؤری گژھِ، ؤریَس منٛز گژھِ اَکہِ دۄیہِ لٹہِ گرِ تہِ 5-10 منٹ ذِکرِ حضرت سید الشہداء کرُن۔ پتہٕ کٔر مےٚ أمِس وۄستادس، مےٚ دوٚپُس، "مول آغا، کیازِ؟" دوٚپُن، "گاہے چھُ انسان تِتھۍ گۄناہ گژھان سرزد، خۄداے سٕنٛزِ رحمت نِش چھُ یہِ گرٕ دوٗر گژھان۔ اتھ منٛز چھِنہٕ پتہٕ ملٲیِک نٲزِل گژھان۔ مگر ییٚلہِ یہِ ذِکرِ امام حسین چھِ اتھ گرس منٛز کران، ملٲیکن ہُنٛد یُن گژھُن چھُ بیٚیہِ واپس یِوان۔" ہاں، ؤریَس منٛز گژھِ اَکہِ دۄیہِ لٹہِ 10 منٹ، 15 منٹ مجلس امام حسین برپا گرس منٛز۔ دوٚپُن، یہِ بہٕ دپو نہٕ تُہۍ کٔرِو بٔڑ، زٕے نفر، ژورے نفر سٔمِن، ذِکرِ حسین گژھِ کرُن گرس منٛز، تاکہِ یُتھُے ییٚتٮ۪تھ تہِ ذِکرِ حسین چھُ گژھان، خۄداوند کریم چھُ ملکن فوراً دپان، "فوراً ؤسِو، یِم چھِو میٲنِس ٹٲٹھِس بندس زہرا سٕنٛدِس لولہٕ گوٚبرٕ سٕنٛز ذِکر کران، تُہۍ روٗزِو اتھ گرس منٛز برکت تہِ نٲزِل کران تہٕ رحمت تہِ نٲزِل۔" صلوات حض سوٗزِو۔ محمد۔ وۄنۍ یتھ گرس منٛز کوٗرٕے آسہِ، ییٚتٮ۪تھ رسول خدا صلی اللہ علیہ وسلم فرموو، ملٲیکن ہُنٛد یُن گژھُن چھُنہٕ اتھ گرس منٛز قطع گژھان، کیازِ اتھ منٛز گرس منٛز چھِ باہ رحمت تہِ وسان، باہ برکت تہِ نٲزِل گژھان۔ تُہۍ کٔرِو انداز، گوٚو ملٲیکن ہُنٛد یہِ أمِس کورِ کوتاہ بجر چھُ۔ وۄنۍ گژھِ أمِس کورِ ترُن فکرِ، مےٚ کۄس ذمہٕ دٲری چھِ، مےٚ کِتھ پٲٹھۍ پزِ اہلِ بیتن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرٕنۍ۔ مگر یہِ کرِ تیٚلے، ییٚلہِ أمِس موج مٲنۍ سۄ تربیت یاد دِیہِ، ییٚمہِ ساتہٕ یہِ زہرا یہِ مرضیہ سٕنٛدۍ اصوٗلن پٮ۪ٹھ روزِ عمل کران۔ تِمو منٛز چھِ کینٛہہ زنانہٕ یِم زن تٲریٖخن چھِ نموٗنہٕ بیان کرِمٕژ۔ تِمو منٛز چھِ ہمسرِ حزبعیل، چھُ تٲریٖخن نقل کوٚرمُت، حزبعیل نجار رضوان اللہ تعالیٰ در زمانہِ حضرت، یہِ ہسا یہِ فرعون سٕنٛدِس زمانس منٛز اوس۔ أمۍ سٕنٛز زنان ٲس أمۍ سٕنٛزِ کورِ آسان کنگنہِ والان، کٲشِر پٲٹھۍ۔ یہِ ٲس کنگنہِ والان، أمِس بُزرگوار سٕنٛز، نجار سٕنٛز زنان۔ پتہٕ پیٚیہِ أمِس کنگنہِ اکہِ ساتہٕ اتھٕ منٛز، أمۍ کوٚر بسم اللہ۔ یہِ کوٗر گٔیہِ فرعون سٕنٛز متوجہ، دوٚپنَس، "یہِ گوٚوا بسم اللہ چھا میون مول، یعنی خۄداے سُنٛد ناو؟" دوٚپنَس، "ناے، چون مول نَے چھُنہٕ، یہِ ہا چھُ سُہ کٲیناتُک خۄداے، ییٚمۍ ژٕ تہِ پٲدٕ کٔرٕکھ، چون مول تہِ پٲدٕ کوٚر تہٕ بہٕ تہِ کٔرنَس پٲدٕ، چون مول کیٛاہ؟" دوٚپنَس، "ہے، میون مولے خۄدا چھُ۔" دوٚپنَس، "یہِ چھُے ژےٚ، مےٚ چھُنہٕ کینٛہہ۔" أمِس گوٚو یہِ کلہٕ پیٚٹھۍ، یہِ گٔے جلدی کٔرٕن شکایت پننِس مٲلِس، دوٚپنَس، "ہے، یۄس ہا یہِ اَسہِ داے چھےٚ، یۄس مےٚ کنگٕنۍ چھے والان، یہِ نہ چھَنہٕ، یہِ ہسا یہِ ژےٚ خۄداے مانان کینٛہہ۔" دوٚپنَس، "اَدٕ؟" دوٚپنَس، "یہِ دَپان، ییٚمہِ آسمانُک خۄداے چھُ بدلٕے کانٛہہ، بدلٕے چھُ، چون مول تہِ چھُ تَمے خۄداے۔" نہ چھا؟ أنِن بُلٲوِتھ۔ دوٚپنَس، "ژےٚ؟" دوٚپنَس، "نہ حظ، اَمہِ بغٲر۔ ژٕ تہِ چھُکھ اکھ مخلوٗق، ژٕ تہِ چھُکھ تَمے خالقن پٲدٕ کوٚرمُت، ییٚمۍ بہٕ پٲدٕ کٔرٕس، ییٚمۍ چٲنۍ کوٗر پٲدٕ کٔر۔ نہ، مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ ایٖمان۔" "اچھا، کٔژ بچہِ چھی؟" "مےٚ حظ چھِ ژور بچہِ۔" دوٚپنَس، "ژۄشوَے زال۔" دوٚپُن، "کٕہٕنۍ غم چھُنہٕ۔" أمۍ سٕے برونٛہہ کنہِ أنِن، دوٚپنَس، "یا بَن بہٕ چھُس خۄداے، نتہٕ مارے بہٕ۔" دوٚپنَس، "کٕہٕنۍ غم چھُنہٕ۔" مٲرنَس ترٛےٚ بچہِ، مٲرنَس توٚنٛدرَس منٛز زٲلِن أمۍ سۭتۍ، أمۍ سۭتۍ زٲلِن توٚنٛدرَس منٛز۔ ژوٗرِم بچہٕ اوس لۄکُٹ دۄد چٮ۪وان ماجہِ کۄچھِ منٛز۔ یُتھُے ماجہِ یہِ ہیوٚتُن، ہُمن ترٛٮ۪ن ہٕنٛدِ کَریوس صبر، مگر ژوٗرمہِ ہیوٚکُن نہٕ، ہیوٚتنَس زلزلہٕ گژھُن عجیٖب۔ ہے، بہٕ ہا کرٕ وۄنۍ اقرارٕے، کیٛازِ یہِ بچہٕ ہا چھُم دۄد چٮ۪وان۔ بچس آیہِ کتھ، "موجی، پرواے مہ بر، أسۍ ہا چھِ حقس پٮ۪ٹھ، ژٕ مہ بر پرواے، ژٕ مہ زٲلنہِ، کٕہٕنۍ غم نہ چھُنہٕ۔" أمِس لوٚگ تسلی، دوٚپنَس، "آ، کانٛہہ غم چھُنہٕ۔" تُلُن یہِ بچہٕ تہِ زولُن، پانہٕ تہِ زٲجِن أتھۍ منٛز۔ تُہۍ کٔرِو انداز، مگر خۄدایہِ سُنٛد دامن ترٛووُن نہٕ یَلہٕ۔ ہاں، من عمل صالحا من ذکر او انثی، کم کم مراحل پیٚیہِ وٕچھِنۍ أمِس زنانہِ۔ ژۄشوَے ییٚلہِ پیغمبر خدا صلی اللہ علیہ وسلم پتہٕ معراج کوٚر، ژوٗرمِس آسمانس منٛز باسیٚس عجیٖب بوے اطہر۔ رِوایتن منٛز آمُت، عجیٖب بوے اطہر آس۔ جناب رسول خدایَن کوٚر سوال جبرائیل، یہِ کیُتھ بوے اطہرا؟ دوٚپنَس، یہِ حظ چھے فلٲنۍ نجار سٕنٛز زنان، بیٚیہِ تٔمۍ سٕنٛدۍ ژور بچہِ، تِہُنٛد یہِ سوٗر کھور خداوندِ کریٖمن ملکن، تِمنٕے چھے یہِ بوے اطہر، قیامت کِس صبحس تانٮ۪تھ روزِ بوے اطہر۔ صلی محمد۔ یہِ اوس فرعون سٕنٛدِس زمانس منٛز۔ تُہۍ کٔرِو انداز، فرعون سٕنٛدِس زمانہٕ۔ گوٚو یہِ اکھ رَسہِ نہ رَسہِ نہ، اَمہِ یِم یِژھے یِژھے۔ تَمہِ پتہٕ وٲژ بیٛاکھ زنان حضرت ایوب پیغمبرس۔ ایوب پیغمبرس، پننٮ۪ن اُمتن کوٚڑ نہ، 11 نیٚچۍ، 12 نیٚچی گٔے نہ، یعنی یتھ تل۔ تیٖر موٗدۍ نا، تمامس گوٚو تاراج۔ پتہٕ ووٚتھ 18 ؤرین، ؤتھۍ کیٚمۍ بدنہِ اطہرس، 18 ؤرین۔ پتہٕ کوٚڑ یہِ پننہِ گامہٕ والیو شہرٕ نٮ۪بر۔ دوٚپُکھ، نعوذ باللہ، یہِ چھُ کم تام گۄناہ اوسمُت کران، تٔتھۍ گۄناہس منٛز گوٚو گرفتار۔ ہاں، اکھ گٔژھ گۄڈٕ مال اولاد، تہٕ وۄنۍ تُجِس خداوندِ کریٖمن بٮ۪مٲرۍ بدنس۔ یہِ کٔڑِوُن شہرٕ منٛزے۔ پیغمبر، پیغمبر۔ ہاں، یہِ چھُ کم تام گۄناہ اوسمُت ژوٗرِ ژوٗرِ کران تہٕ، ہاں، ترٛووُن۔ پتہٕ ٲس یہِ زنانہٕ گرٕ پتہٕ گرٕ پھیران، ہے، وۄنۍ دیٖتو أمِس کیُتھ ژۄچہِ ٹُکرٕ، ژۄچہِ ٹُکرٕ تہِ ٲسۍ نہٕ دِوان۔ تُہۍ کٔرِو انداز، أمۍ کوتاہ صبر تحمل کوٚر۔ نتہٕ دَپہِ ہے، یہِ گوٚو بٮ۪مار۔ ییٚمہِ ساتہٕ سختی ٲس، تَمہِ ساتہٕ تہِ ٲس جناب زہرا تِتھَے پٲٹھۍ۔ یہِ چھُ ہاوان حضرت ایوب سٕنٛز۔ یہِ ٲس دوٚیِم زنان، یۄس زَن نموٗنَے عمل چھِ، ییٚمِس زَن رُحمہ یا رحیمہ چھُ تٲریٖخن نقل کوٚرمُت أمِس زنانہِ ہُنٛد ناو۔ مگر أکِس دمس تام برابر، پتہٕ کوٚر نا خداوندِ کریٖمن امتحان کوٚرُن تمام۔ پتہٕ سوٗز خداوندِ کریٖمن جبرائیل، دوٚپنس، گژھ ناگہٕ رژھِ نا کڑ حضرت ایوبس، دپ کرُن سرٛان۔ مگر کر ییٚلہِ ٲخری امتحان۔ پتہٕ ٲسِس پننی شٲگِرد یِوان حضرت ایوبس۔ پننی شٲگِرد، یِمن نِش کِتاب آسان پران، دپان ٲسِس، حضرت ایوب، ژٕ حض اوسُکھ پیغمبر، مگر اَسہِ چھَنہٕ پتہ ژٕ کم گۄناہ چھُکھ اوسمُت ژوٗرِ ژوٗرِ کران۔ تٔتھۍ عذابس منٛز گوٚکھ ژٕ پوٚتُس گرفتار۔ دوٚپُن، خدایا، یِم چھِ شٲگِرد، یِمن چھےٚ پتہ بہٕ چھُس معصوم، بہٕ چھُس نہٕ گۄناہ کران۔ مگر خدایا، وۄنۍ گوٚو ییٚتہِ صبر امتحان۔ خدا صٲبن دوٚپُس، مےٚ کوٚر ژےٚ امتحان، ژٕ گوٚکھ پرٛٮ۪تھ کُنہِ منٛز کامیاب، ولی یہِ پام گٔے نہٕ برداشت، گژھ سا بہٕ کرٕ وۄنۍ چون یہِ ہسا یہِ امتحان تمام۔ 18 وُہٕرۍ، بدنس ٲسۍ کھۄڈٕ کیٚمۍ ؤتھمٕتۍ۔ حضرت ایوب اوس یہِ کھۄڈٕ کیٚمۍ تُلان دستِ مبارک منٛز، بیٚیہِ اوس پننِس سیٖنس پٮ۪ٹھ تھاوان۔ تۄہہِ چھُ خدایَن میٲنِس سیٖنس منٛز غذا تھوٚومُت۔ مگر ییٚلہِ پتہٕ یِمو طٲلب علمو دِژَس پامہٕ، دوٚپُن، خدایا، سورُے کَرٮ۪م صبر، تمام مُصیٖبت کَرٮ۪م برداشت، مگر یِمو پامو تھوٚوُم نہٕ وۄنۍ انتہا، یِمو تھوٚوُم وۄنۍ أنٛدرٕ سوٗر کٔرِتھ۔ خدا صٲبن دوٚپُس، امتحان کوٚر تمام۔ پتہٕ ییٚمہِ ساتہٕ اورٕ زنان آیہِ ژوٚٹ ہٮ۪تھ، اَتہِ وُچھُن جنتُک باغ، اَتہِ چھُ نوٗرٲنی شخصیت جوڑا، یہِ چھُ اَکہِ طرفہٕ یِوان، یہِ اوس ژھۄٹہٕ ٹھیلس پٮ۪ٹھ۔ ہاں، یہِ چھُ وُچھان اورٕ ییٚتہِ کیٛاہ دٔلیٖلہ۔ یہِ چھُ اَکہِ طرفہٕ حضرت جبرائیل چھُ ایوبس دَپان، وُچھ زنان کِتھ پٲٹھۍ چھِ ییٚتہِ نیران، ژٕ وُچھ کِژھ ہمدرد زنان چھِ خدایَن عطا کٔرمٕژ۔ ہے، وُچھان چھِ کانٛہہ سیٖرت کیٛاہ چھِ أمِس۔ ہے، ژٕ وُچھ، ژٕ یِمن 18 ؤرین کِتھ پٲٹھۍ تُلنکھ، ترٛوونکھ، کِتھ پٲٹھۍ ٲس یہِ رچھان، کِتھ پٲٹھۍ کۭتیاہ مُصیٖبت، مگر چون ساتھ نہ ترٛووُن نہٕ۔ ژٕ وُچھ وۄنۍ کِتھ پٲٹھۍ چھِ اورٕ یورٕ پھیران۔ جبرائیل دوٚپ، "ترٛا کوریا، یہِ خٲرٕے چھا؟" ہے جناب، مےٚ حض گٔے زہرِ، مےٚ حض اوس ییٚتٮ۪تھ خانٛدر۔ تٔمِس کیٛاہ، سُہ حض اوسُس بٮ۪مار۔ بہٕ حض گٔیَس ژوٚٹ اَننہِ ییٚتہِ نہ حض چھَنہٕ۔ سُہ نہ حض کِہیٖنۍ، حضرت ایوبَن ترٛوو اَسُن۔ دوٚپُس، ہے رحمہ، ہے تِم آے مۄکلے، تِم آے گوٚو سورُے امتحان، ہے گوٚو تمام۔ بٕے ہا چھُس حضرت ایوب علیہ السلام۔ سٲری امتحان گٔے تمام۔ گوٚو کُنہِ ساتہٕ چھُ امتحان کران خۄداے، گوٚو وٕچھ یہِ زنان دِیَس ساتھ، یہِ ٲس دوٚیِم نموٗنہٕ تٲریٖخَس منٛز۔ ترٛیٚیِم نموٗنہٕ چھُ بس تٲریٖخَس لیوٚکھمُت حضرت خدیجہ الکبریٰ۔ تٔمِس پیغمبرس کمہِ ساتہٕ دیُتُن ساتھ؟ ییٚمہِ ساتہٕ تمامو لُکو عربہٕ کیو، نعوذ باللہ، پیغمبر دوٚپُکھ، یہِ چھُ ساحر، پیغمبر دوٚپُکھ، یہِ چھُ کٲذب، پیغمبر دوٚپُکھ، یہِ چھُ مجنوٗن، دیوانہٕ چھُ۔ مگر تتھ زمانس منٛز دیُت حضرت خدیجہ الکبریٰ ساتھ۔ سٲرٕے پنٕنۍ دولت، یعنی 1,00,000 ووٗنٛٹہٕ چھُنہٕ زیٚوِ پھیُر۔ اَمہِ ساتہٕ ٲس پنٕنۍ پراپرٹی جناب خدیجہ، پتہٕ وٕچھِو مالہٕ منال کوتاہ اوس کٔہیٖنۍ، سٲرٕے کٔرِن فدا جناب رسول خدا صلی اللہ علیہ وسلم۔ توے چھُ حضرت عائشہ ہاں، رضوان اللہ علیہ، ییٚمہِ ساتہٕ پیغمبرس چھُ، یُتھُے حضرت خدیجہ سُنٛد ناو اوس ہٮ۪وان، أمِس اوس رنٛگٕے بدلان۔ حتیٰ اَکہِ دۄیہِ لَٹہِ کوٚر حضرت عائشہن پیغمبرس سۭتۍ زیادتی۔ دوٚپنَس، ہے، ژٕ چھُکھ تٔمِس بُجہِ ہُنٛد ناو ہٮ۪وان، تٔمِس بغٲر ژےٚ خۄدایَن ہِش جوان کوٗر عطا کٔرنَے ہمسر، ژٕ چھُکھ تٔمِس۔ پیغمبرن ووٚن، زبان کر پنٕنۍ بنٛد، خبردار گوٚو، ژےٚ چھے نا پتہ، ییٚمہِ ساتہٕ تمامو لُکو مےٚ ساتھ ترٛوو، ہاں، تَمہِ ساتہٕ دیُت مےٚ حضرت خدیجۃ الکبریٰ۔ ییٚلہِ ساروی لُکو دوٚپ، یہِ چھُ مجنوٗن، جناب خدیجۃ الکبریٰ ٲس مدد کران۔ ییٚلہِ گۄڈٕنِچ ایمان اَنن واجٮ۪ن میٲنِس پیغمبری زنانو منٛز تصدیق کرن واجٮ۪ن چھِ جناب خدیجۃ، یہِ چھُ تٔمۍ سٕنٛدے مالہٕ کہِ برکتہٕ، یوٚتانٮ۪تھ وٕنکیٚنَس اِسلامَس خۄدایَن وجر دیُتمُت، یُس مےٚ تٔمۍ مال عطا کوٚر، بہٕ روٗدُس فقیٖرَن تہٕ مِسکیٖنَن تہٕ یتیٖمَن تَمہِ سۭتۍ مدد یٲری کران تہٕ اِسلام کٮ۪ن اصوٗلَن روٗدُس آبیٲری۔ صلوات پٔرِو۔ تَمہِ پتہٕ چھےٚ ژوٗرِم زنان، یۄس زن فاطمہ زہرا سلام، یۄس زن یِمن تمامن زنانن ہٕنٛز یہِ مجموعہ چھُ پتہٕ کوٚرمُت خۄدایَن جناب زہراہس منٛز پٲدٕ۔ تِمو منٛز چھِ گۄڈٕنِچ اکھ شہیدہ، یَس ناو چھُ سمیہ، یۄس زن شہید آیہِ کرنہٕ صرف کمہِ باپتھ؟ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اننہٕ باپتھ۔ حتیٰ أمِس زنانہِ متعلق چھِ تٲریٖخ یہِ خانوادٕ، یۄس زن عمار یاسر سُنٛد خانوادٕ۔ عمار، یاسر تہٕ سمیہ، یِم ترٛٮ۪شوَے بٲژ۔ ہاں، أمِس زنانہِ ییٚمہِ ساتہٕ ایمان اوٚنُن پننِس ٹٲٹھِس حبیٖبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ آے عرب، دوٚپہس، ژےٚ دوٚپُے نا، ژٕ پھیر واپس، ژٕ وَن لات عزیٰ۔ أمۍ دوٚپ، مےٚ پوٚر لا الہ الا اللہ، بہٕ ہٮ۪کہٕ نہٕ واپس پھیٖرِتھ۔ دوٚپہس، زٕ حصہٕ کرو۔ دوٚپُکھ، تُہۍ کٔرِو مےٚ ژور حصہٕ کانٛہہ پھیٖر۔ بعضے تٲریٖخ چھِ لیکھان، دۄن زنٛگن گٔنٛڈِہس ووٗنٛٹ، رزٕ کرِہس دۄن زنٛگن۔ دوٚپہس، وۄنۍ جلدی۔ أمۍ دوٚپُکھ، نہ، مےٚ ووٚن لا الہ الا اللہ، بہٕ پھیرٕ نہٕ واپس۔ اَکہِ طرفہٕ لوٚم اَکہِ جمٲژ بِہِتھ، زِندَے کٔرِہس زٕ حصہٕ۔ ووٗنٛٹ۔ تُہۍ کٔرِو انداز، یہِ چھِ گۄڈٕنِچ شہیدہ تٲریٖخس منٛز، مگر یِمن تمامن ہُنٛد خلاصہٕ چھِ جناب فاطمہ۔ أمِس فاطمہ زہراہس کۭتیاہ مشکلات آیہِ، کۭژاہ زندگی ہٕنٛدۍ تلخ لحظات آیہِ، مگر پرٛٮ۪تھ ساتہٕ ٲس پننِس شوہرس امیر المومنین سٕنٛز اطاعت کران۔ یِم فرمان الہی اوس، تتھ پٮ۪ٹھ ٲس عمل۔ توے پیوٚو امیر المومنین علی ابن ابی طالب علیہ السلامس تمہِ ساتہٕ فریاد دیُن، ییٚمہِ ساتہٕ جناب فاطمہ زہرا سٕنٛدِ شہادتٕچ خبر بوٗزٕن۔ امہِ ساتہٕ اوس رسول خداے سٕنٛدِس روضس پٮ۪ٹھ۔ امہِ ساتہٕ اوس امیر المومنین پیغمبر سٕنٛدِس روضس پٮ۪ٹھ اوس تشریف فرما۔ یُتھُے بوٗزُن، حسنین تہِ ٲسۍ زیارتس آمٕتۍ، زہران اوس غسل کوٚرمُت، اسماہس اوسُن آب ہیوٚتمُت، غسل اوسُن کوٚرمُت۔ تٲریٖخ لیکھان، یُتھُے امیر المومنین حسنین آیہِ گرٕ، اتہِ وُچھِکھ زہران وفات کوٚرمُت، واپس آیہِ دوان دوان۔ ہاں، امیر المومنین، بابا، بابا، ماجہِ ہا کوٚرمُت وفات۔ یُتھُے امیر المومنینن بوٗز، امیر المومنین وۄتھیو تھوٚد، دپان، بُتھِ کِنۍ پیوٚو قبرِ رسول خدایس پٮ۪ٹھ۔ صدا دیُتُن، فاطمہ، فاطمہ، وۄنۍ گوس مظلوم، فاطمہ، اللہ اکبر۔ یا امیر المومنین، لوٚگ یہِ میون زُو فدا۔ ژےٚ کِتھ پٲٹھۍ دیُتُتھ آواز، بُتھِ کِنۍ پیوکھ پتھر تہٕ کُنی باغ سجی نیٖرِتھ۔ فاطمہ، وۄنۍ گوس مظلوم۔ کیازِ اگر اوٚتانۍ کانٛہہ مُصیٖبت اوسُم یِوان، ژےٚ سۭتۍ اوسُس شیر کران، میون دِل اوس گژھان یَلہٕ پہمتھ، مگر وۄنۍ کس سۭتۍ کرٕ یہِ شیر، وۄنۍ کس ونہٕ یہِ مُصیٖبت؟ زہرا، لوٚگ یہِ میون زُو فدا۔ کۭژاہ ہٲوٕتھ سانٮ۪ن یِمن ماجن بیٚنٮ۪ن پنٕنۍ وتھ، کِتھ پٲٹھۍ گژھِ شوہر دٲری کرٕنۍ۔ ییٚتٮ۪تھ امیر المومنین، کُنہِ جایہِ چھُنہٕ تٲریٖخس منٛز لیوٚکھمُت، ووٚنُن، وۄزُو، کُنہِ جایہِ وٕچھِو تُہۍ حضرت آدمس پٮ۪ٹھ تا خاتم الانبیاء محمد یا قیامتس تام کٲنٛسہِ مردن چھِ پننہِ زنانہِ پٮ۪ٹھ فخر کوٚرمُت۔ صرف چھِ تٲریٖخس منٛز اکھ جاے، سۄ گوٚو جناب امیر المومنین علی ابن ابی طالب، ییٚمہِ ساتہٕ وقتہٕ کٮ۪ن بادشاہن سۭتۍ احتجاج کوٚرُن خلافتس پٮ۪ٹھ، اتھ ریاست، اتھ پیغمبر سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ احتجاج روٗد کران۔ تتٮ۪تھ دوٚپنکھ اکھ احتجاجٕچ دٔلیٖل، دوٚپنکھ، تۄہہِ چھےٚ نا پتہ بہٕ کس سُنٛد شوہر چھُس؟ ہے، میٲنۍ ہمسر ہا چھےٚ جناب فاطمہ زہرا۔ حتیٰ پیغمبرن ہیوٚک نہٕ حضرت خدیجس ییٖژ عظمت ٲسِتھ، تٔمِس پٮ۪ٹھ ہیوٚکُن نہٕ فخر کٔرِتھ۔ مگر امیر المومنین علی ابن ابی طالبن کوٚر فخر، دلیل کٔرٕن پیش تمہِ ساتہٕ وقتہٕ کٮ۪ن بادشاہن، تۄہہِ چھےٚ نا پتہ تُہۍ کس سۭتۍ چھِو کران؟ ہے، بہٕ چھُس نا زہرا سۭتۍ، میٲنۍ ہمسر چھےٚ زہرا۔ یہِ زہرا، یہِ مرد گژھِ ہمیشہِ پننہِ زنانہِ پٮ۪ٹھ، نتہٕ چھِ اکثر زنانہٕ پننٮ۪ن شوہرن پٮ۪ٹھ فخر کران۔ کائناتس منٛز چھُ گۄڈنیُک اکھ نموٗنہٕ یُس زن امیر المومنینن پننِس ہمسرِ فاطمہ زہراہس پٮ۪ٹھ فخر کوٚر۔ تۄہہِ چھےٚ نا پتہ، میٲنۍ ہمسر چھےٚ جناب فاطمہ زہرا سلام اللہ علیہا۔ بہٕ چھُس ماجن بیٚنٮ۪ن یِہے مودبانہٕ گُزٲرِش کران، تِتھ پٲٹھۍ کٔرِو زندگی، تِتھ پٲٹھۍ کٔرِو پننِس شوہرس سٕنٛز فداکٲری، تِتھ پٲٹھۍ کٔرِو اصوٗلِ اسلامن پٮ۪ٹھ عمل، یُس زن یہِ شوہر تہِ پننہِ ہمسرِ پٮ۪ٹھ آسہِ ناز کران۔ ژےٚ چھے نا پتہ میٲنۍ ہمسر چھےٚ؟ اگر ژٕ واقعاً زہرایہِ مرضیہ سٕنٛدۍ پٲٹھۍ آسکھ زندگی کران، یِتھ پٲٹھۍ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم یِتھے پٲٹھۍ اوس اصوٗل بیان کران۔ تامتھ ووٚتھ اکھ جوان تھوٚد، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ ہمسر، ییٚلہِ حض بہٕ نیران چھُس، سۄ حض چھَم پتہٕ پتہٕ دروازس تام یِوان۔ پتہٕ حض ییٚمہِ ساتہٕ بہٕ واپس چھُس یِوان، یُتھُے سۄ میٲنۍ آواز چھےٚ بوزان، سۄ حض چھےٚ دروازٕ مٕژراوان، دروازٕ پٮ۪ٹھ آسان تبسم کران۔ یُتھُے حض بہٕ تٔمِس کُن نظر چھُس تراوان، تمام ہم تہٕ غم حض چھِ مےٚ دوٗر گژھان، تمام تھکاوٹ حض چھَم دوٗر گژھان۔ پتہٕ حض ییٚلہِ بہٕ یِوان چھُس، گۄڈٕنٮ۪تھ حض چھَم تریشہِ گِلاسہٕ انان۔ یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ اگر مےٚ وٕچھان چھےٚ غمگیٖن یہِ ہمسر، دپان چھےٚ، "ژےٚ کمہِ باپتھ چھُے غم؟ ژےٚ ما چھے آز موٚزوٗرۍ کمٕے پہمتھ میٖجمٕژ؟ ژےٚ ما چھُے غذہُک غم؟ یہِ غذا ترٛاو ژٕ خۄدایَس۔ خۄدا چھُ رازق، خۄدا چھُ سون خالق، سُہ چھُ سون رٲزق سوزن وول۔ امہِ باپتھ مہٕ بر غم۔ اگر یہِ غم چھُے ٲخرت باپتھ، ٲخرت باپتھ چھے نہٕ وُنہِ کانٛہہ عملا بجا أنمٕژ۔ خۄدا ہُرٲے نے تیٚلہِ زیادٕ زیادٕ غم۔" پیغمبرن کٔرٕس نظر، دوٚپُس، "مرحبا ٲسۍ نے۔ خۄداوندِ کریٖمن حض چھِ کینٛہہ پننہِ طرفہٕ نُمٲیندٕ، پننہِ طرفہٕ کارکُن تھٲومٕتۍ کائناتس منٛز۔ تِمو کارکُنو منٛز چھےٚ یہِ زنانہٕ خۄدایَن ژےٚ نصیٖب عطا کٔرمٕژ۔ یہِ چھےٚ خۄداے سٕنٛدیو کارکُنو منٛزٕ یہِ زنانہ ژےٚ خۄدایَن عطا کٔرمٕژ۔" بہٕ چھُس ماجن بیٚنٮ۪ن گُزٲرِش کران، یِنہٕ تُہۍ دٔپِو پگاہ امام زمان علیہ السلام سٕنٛدۍ یاور تہٕ انصار آسن مردٕے یوت، زنانہٕ تہِ آسن تتٮ۪تھ۔ ہتا تٲریٖخس منٛز چھِ کینٛہہ زنانہٕ تہِ آسن امام زمان سٕنٛدیو یاورو منٛز۔ سعی کٔرِو، کوٗشِش کٔرِو، أسۍ گٔژھۍ کم سے کم کنیزِ فاطمہ زہرا۔ پگاہ گٔژھ کم سے کم جناب زہرا اسہِ کُن توجہ کرٕنۍ۔ زہرایہِ مرضیہ گٔژھ پگاہ اسہِ مٲلِک لاگٕنۍ۔ یِتھ پٲٹھۍ جناب زہرا سلام اللہ علیہا حضرت فضس لوگُن مٲلِک، اُمہِ ایمنس لوگُن مٲلِک، یِتھے پٲٹھۍ گٔژھ اسہِ تہِ پگاہ لاگٕنۍ۔ أسۍ تہِ گٔژھۍ حضرت زہرا سٕنٛدیو کنیزو منٛز شُمار گژھٕنۍ۔ تیٚلے گژھو، ییٚلہِ أسۍ پننٮ۪ن شوہرن ہٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ روزو، تِہنٛز سۄ پیروی روزو کران، زہرایہِ مرضیہ بناوون پننہِ باپتھ مشعلِ راہ، اسوہ حسنہ، یِتھ پٲٹھۍ زہرایہِ مرضیہ پردس متعلق، شوہردٲری متعلق، عبادتس متعلق، سخاوتس متعلق، ہمساین متعلق ٲس عمل بجانان، تِتھے پٲٹھۍ روزو أسۍ تہِ سُہ عمل بجانان۔ ؤلِو امام حسینیو دوستو، یِہوٚے زہرایہِ مرضیہ ولایتس دفاع کران، ولایتس امامتس رٲچھ تہٕ راوٹھ کران۔ امے باپتھ پیوٚو دروازٕ تہِ، دروازٕ پہلوی مبارکس آو دروازٕ تہِ صرف امامتس دفاع کران۔ امے باپتھ پیوٚو حضرت محسن علیہ السلام تہِ گۄڈنیُک شہید، امامتس دفاع کران کران گوٚو شہید۔ مگر میون جان فدا زہرایہِ مرضیس تٲریٖخ لیکھان، یُتھُے أمۍ ملعوٗنن اتھ دروازس نار دیُت، پتہٕ لٲیِن اتھ لتھ۔ بعضے تٲریٖخ لیکھان دروازس تہٕ دیوارس درمیان آیہِ فاطمہ زہرا ہٮ۪نہٕ۔ بعضے دپان نہ، زہرا پیٚیہِ پتھر، یہِ دروازٕ پیوٚو سیٖنے مبارکس پٮ۪ٹھ فاطمہ زہراس۔ یہِ ملعوٗن کھوٚت امے دروازٕ پیٚٹھۍ۔ حضرت محسن گوٚو شہید۔ اتھ آسہٕ دروازس کینٛہہ میکھٕ، تِم سنییہِ فاطمہ زہرا سٕنٛدِس سیٖنس۔ شاید آسہِ فاطمہ زہران آلو کوٚرمُت، فضاے محسنے مورو، محسنے مورو۔ فضا آیہِ لاران، جناب فاطمہ زہرا تُجِن تھوٚد۔ پتہٕ کٔرٕکھ علی مرتضیٰ ہس 70 نفرو ریسمان، کِتھ پٲٹھۍ نیوٗ، کِتھ پٲٹھۍ درٛایہِ جناب فاطمہ زہرا سلام۔ امہِ ساتہٕ ٲسۍ 7 دۄہ گٔمٕتۍ پیغمبرس وفات کٔرمٕتۍ۔ کِتھ پٲٹھۍ دیُت جناب فاطمہ زہران آلو أمِس بابہٕ سٕنٛزِ قبرِ کُن، بابا، ژٕ چھُکھا وٕچھان کیٛاہ کیٛاہ کوٚر مےٚ یِمو ظُلمہٕ کیو وۄستادو؟ ہے، ژٕ اوسُکھ نا مےٚ یوٗت اکرام احترام کران؟ پتہٕ گٔے بیٚیہِ 3 دۄہ، یعنی 10 دۄہ گٔے ییٚمہِ ساتہٕ پتہٕ باغہِ فتک نیوٗ حض۔ پتہٕ گٔے دربارس منٛز، 3 گٲنٛٹن چھُ تٲریٖخ لیکھان، فاطمہ زہرا ٲس استاد دربار۔ کٲنٛسہِ اُمتیَس گوٚو نہٕ خیال، ہے پیغمبر ہے تھوٚد اوس وۄتھان، ہے 3 گٲنٛٹن تھاوون نا فاطمہ زہرا دربارس منٛز استاد۔ تَمہِ پتہٕ تہِ آیہِ نہٕ فاطمہ زہراہس کٕہٕنۍ تہِ قدرٕ قۭمتھ کرنہٕ میٖراثُک۔ بہٕ حض دَپہٕ ہا، سُہ چھُنہٕ میٖراث ترٛاوان۔ تیٚلہِ اَنُکھ شٲہِد، حسنین تُلِن شٲہِد، امیر المومنین تُلُن شٲہِد، اُمہِ ایمن تُلِن شٲہِد۔ دوٚپہَس، یِم چھِ پنٕنۍ گرٕکۍ بٲژ، یِم کَرٕے نہٕ قبوٗل۔ پتہٕ تُلِن حسنین، 70 گرن گٔیہِ فاطمہ زہرا شامنس، ہے مےٚ دیٖتو شہادت، ہے بہٕ چھَس نا فاطمہ، ہے بہٕ چھَس نا رسول۔ رسوٗلِ خۄداے سٕنٛز کوٗر دروازٕ أنٛدۍ مُژراوان، فاطمہ، أسۍ نہ سا ہٮ۪کو نہٕ شہادت دِتھ، أسۍ نہ سا ہٮ۪کو۔ پتہٕ ییٚمہِ ساتہٕ ترٛیٚیِمہِ دۄہ گٔیہِ جناب فاطمہ زہرا استدلال کٔرٕن، وقتُک بادشاہ گوٚو مجبوٗر، فاطمہ زہرا أکِس أکِس کلام بنے حجت۔ أمۍ لیوٚکھ نامہٕ، یہِ چھُ حق فاطمہ زہرا سُنٛد۔ ییٚلہِ اورٕ ٲس یِوان فاطمہ زہرا، یہِ ظُلم کۄس تام سپدیوس وَتہِ منٛز۔ فاطمہ کتہِ ٲسٕکھ؟ دوٚپنَس، یہِ ہسا ٲسٕس پنُن باب حق ژھاران، میٖراث پنُن ٲسٕس ژھاران، یُس بابن اوسُس بخشومُت۔ دوٚپنَس، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپنَس، ہیوٚتُم بادشاہٕے وقتس لیکھِتھ۔ أمۍ ملعوٗنن نیوٗ اَتھٕ منٛز کاغذ، یوٚت ژوٚٹُن۔ کُنُے تبیرٕ لویِن فاطمہ زہراہس۔ اللہ اکبر۔ فاطمہ زہرا کِتھ پٲٹھۍ ؤژھ گرٕ؟ شاید ودان ودان ؤژھ فاطمہ زہرا گرٕ۔ حسنین آسہِ نا سوال کوٚرمُت، بابا موجی، ژٕ کیٛازِ ودان؟ کِتھ پٲٹھۍ آسہِ حسنینو پان مورمُت، وُچھمُت موج ودان؟ جناب زینبن تہِ ما آسہِ یہِ سوال کوٚرمُت، موجی ژٕ کیٛازِ؟ دوٚپنَس، کوٗر لٔجی بلایہِ، بابا، موج لٔجی بلایہِ، متے کرتم سوال، ژٕ تہِ آیِکھ دربارس منٛز استاد تھاونہٕ، ژےٚ پیٚیی اَکہِ دربارٕ کھسُن بیٚیِس دربارس منٛز۔ کوٗر اگر مےٚ آیہِ تٲسیان لاینہٕ، مگر ژےٚ تہِ پیٚنے کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام تام تٲسیان رٹٕنۍ۔ ژٕ یِکھ کینٛژن دربارن منٛز کینٛژِ لٹہِ، بہٕ گٔژھٕس اَکے لٹہِ، دۄیہِ لٹہِ دربارس منٛز، مگر ژٕ یِکھ اَکہِ دربارٕ تُلنہٕ بیٚیِس دربارٕ، اَکہِ دربارٕ آسنَے تُلان بیٚیِس دربارس منٛز۔ توے چھُ امام سجاد علیہ السلام فریاد ژٹان۔ ییٚمہِ ساتہٕ امام سجاد واپس آو شامہٕ پٮ۪ٹھٕ، سوال کوٚرہس، یبنِ رسول اللہ، تمام مصیبتو منٛز کُس مصیبت اوسُے سخت تر؟ امام سجادن فرموو ترٛیٚیہِ لٹہِ، شام، شام، شام۔ کم کم مصیبت کرو بیان شامٕکۍ؟ جناب زینبس کم مصیبت آیہِ؟ یہِ فاطمہ زہراہس آو سوال کرنہٕ، فاطمہ، کۭتیاہ مصیبت پیٚیہِ؟ دوٚپُن، تیٖتۍ پیٚیہِ مصیبت، اگر دۄہس پیٚن، دۄہس گژھِ راتھ۔ مگر تمہِ پتہٕ ما ووٚنُس تٲریٖخن، ژٕ چھکھ ام المصائب؟ مگر أمۍ سٕنٛزِ کورِ توٚر یہِ میٖراث، تٔمِس ووٚن تٲریٖخن، ژٕ چھکھ ام المصائب۔ زینب، ژٕ چھکھ مصیبتن ہٕنٛز دٮ۪د۔ شاید ما آسہِ امام سجادس یہِ مصیبت یاد پیوٚمُت، ییٚمہِ ساتہٕ جناب زینب أنِکھ تتھ شام کِس بازار منٛز، بازار منٛز کھٲجِکھ پتہٕ تتھ دربارس منٛز، تمہِ دربارٕ منٛز آیہِ پتہٕ زندانس منٛز تھاونہٕ۔ پتہٕ کوٚر نہٕ ملعوٗنن یزیدن أتھۍ پٮ۪ٹھ تمام کینٛہہ، بلکہِ اکہِ دۄہ نِیَن باغہِ معاویس منٛز۔ تمام سر ٲسِن تھٲومٕتۍ اویزان کٔرِن کُلٮ۪ن۔ امہِ پتہٕ أنِن جناب زینب یِمنٕے سرن برونٛہہ کُن۔ مگر زینبس چھُنہ أنٛدرٕ دود۔ یہِ کس ونہِ؟ یِتھ پٲٹھۍ علی مرتضیٰ اوس پننہِ ہمسرِ زہراہس ونان پنٕنۍ دٲدۍ، پنُن دِل اوس ژھُرراوان۔ جناب زینبس چھِ کربلا پٮ۪ٹھٕ مصیبت وننے۔ یہِ تہِ ٲس پننِس بٲیِس حسینس مصیبت ونان۔ توے چھِس نا ونان شریکت الحسین۔ یُس یہِ، مگر وۄنۍ کس ونہِ؟ بیمار اوس۔ دوٚپُن، اگر بیمارس ونہٕ، یہِ گوٚژھُم نہٕ ییٚمہِ دُنیا گژھُن، مردٕ نہ چھُم یُتھُے۔ باقٕے ٲسۍ لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ یِتھ پٲٹھۍ زہرا ٲس نہٕ ہٮ۪کان معصوٗمن ؤنِتھ پنٕنۍ دٲدۍ۔ پنٕنۍ دٲدۍ ٲس علی مرتضیٰ ہس بیان کران، امیر المومنین اوس جناب زہراہس بیان کران۔ یِتھے پٲٹھۍ ٲس زینب کبریٰ امام حسینس پنٕنۍ دٲدۍ بیان کران، حسین اوس زینبس دٲدۍ بیان کران۔ ییٚمہِ ساتہٕ اتٮ۪تھ پیٚیس نظر اتھ باغس منٛز، دوٚپُن، بہٕ وٕچھِ ہا بٔچھِ صٲبا ما چھُم کُنہِ ییٚتہِ، بہٕ وٕچھِ ہا بٔچھِ صٲبس سۭتۍ کرٕ ہا مُلاقات۔ تامتھ پیٚیس أکِس کُلِس کُن نظر، وٕچھُن سرِ امام حسین چھُ سٮ۪ٹھاہ تھوٚد۔ یُتھُے نزدیٖک گٔیہِ، دوٚپنَس، بٔچھِ صٲبا، ہے لٔجیا زینب قۄربان، ہے بۄن وسکھ نا، ہے بۄن وسکھ نا۔ بعضی علماء لیکھان جناب زہران پِلنایے نرِ، مگر اتہِ ما پِلییس نرِ؟ حسینن کرِ چشمہٕ بند۔ دپان جناب زینبن کوٚر کُلِس روٚٹُن نالہٕ متہِ۔ صدا دیُتنس، بٔچھِ صٲبا، ہے لٔجیا زینب قۄربان، ہے بۄن وسکھ نا، ہے بہٕ ونہٕ پنٕنۍ دِلٕکۍ دٲدۍ، بہٕ ونہٕ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام تام کیٛاہ کوٚرہے زینبس، کیٛاہ کوٚرہے زینبس؟ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھٕ۔ اوس کُلِس أنٛدۍ أنٛدۍ پھیران۔ لہرے پٔتِمہِ ژوٗرِ ژوٗرِ یِوان۔ حضرت زینب کیٛاہ کوٚرُن؟ کُلِس۔ خدا تھٲینو سلامت، خدا تھٲینو سلامت۔ نہ کِتھ پٲٹھۍ ٲس جناب زینب أنٛدۍ أنٛدۍ پھِران کُلِس، أسۍ تہِ بنو لیلہٕ کران۔ بیٚیہِ تہِ لٔج یور۔ یَتھ کٲلۍ وُچھ مکھمالیو کُلِس۔ کیٛاہ ٲس وَنان؟ بایا، کلیٖمہٕ زٮ۪و مُژرتم، کتھٕ کرتم کُلہِ اندر۔ میانہِ بایہِ، کرکھ نا مےٚ سۭتۍ کتھ؟ زینب چھے آمٕژ، بہٕ ونہے پنٕنۍ دٲدۍ۔ بس نرِ تُلزِ۔ کیٛاہ ووٚن جناب زینبن؟ امانیو، بہٕ ونہٕ یہِ۔ میانہِ بایہِ، مےٚ ؤنۍ نہٕ کٲنٛسے یہِ مُصیٖبت۔ وَلہٕ وَنے بہٕ، مےٚ بوز، بہٕ وَنَے یہِ۔ میٛٲنۍ جوٲنی فدا، بس ووٚن موضوع۔ یِہوٚے گوٚو وَدُن، یِہوٚے گوٚو پَرُن۔ حضرت زہرا کٔرِو یہِ پَرُن قبوٗل۔ بہٕ کیٛاہ وَنو تۄہہِ؟ بایہِ، ینہٕ بہٕ یوژ مارٕ گوہم، تنہٕ چھُس باقہٕ بوزان۔ بایہِ، مےٚ ہیوٚکُے نہٕ کٲنٛسے نِش بٲیِتھ، مگر بہٕ وَنے وۄنۍ۔ کیٛاہ؟ بوٗزِو وۄنۍ موضوع۔ اکھ جوان تھایہِ تعزیٖر حضرت زینب سٕنٛدِس ناوس پٮ۪ٹھ، مگر وۄنۍ بوٗزِو گۄڈٕ۔ بنیاو نہٕ مُلاقاتا کربلا پٮ۪ٹھٕ یوت تام۔ طاقت کِہیٖنۍ۔ وۄنۍ کیٛاہ اوس مےٚ تمنا؟ از بارٕنۍ از بارٕنۍ کرو۔ أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وأئمة المعصومين ومن ذريته وبنيه. اللهم نجنا من شر الشيطان، اللهم نجنا من شر السلطان، اللهم نجنا من شر الكفار، اللهم نجنا من شر المنافقين۔ پروردگارا، یہِ سون کم تعزیہ تھاو تہٕ قبوٗل۔ پروردگارا، یِم صدا واتناو بر تربت سید الشہداء۔ اسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تعزیہ دارن، ودن والٮ۪ن، زائرن ہٕنٛدٮ۪ن ثوابن شریک۔ کل مریضن بخش شفا۔ یِم در نظر بیمار چھِ، گامہٕ شہر بیمار چھِ، ہسپتالن منٛز بیمار چھِ، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھِ التماس دعا کوٚرمُت۔ خدایا، حسین زہرا سٕے شفیع تہٕ وسیلہٕ انان، تِمن سارنٕے بیمارن کر شفای کامل عطا۔ در نظر بیمارن تہِ کر شفای کامل عطا۔ دینِ پاک سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت چہردہ معصومین علیہ السلام تہٕ والسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر، زائرن ہٕنٛز زیارت کٔرزِ قبوٗل۔ ییٚمہِ سال کِس زراعتس، کارٕبارس، تجارتس کر تہٕ برکت، بے روزگارن کر تہٕ روزگار عطا۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا۔ سالہِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بس صحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا، از شب کہِ پاسہٕ جلدی کر تہٕ خلاص تہٕ آزاد۔ ظلم ظٲلم کرتن فنا۔ بالخصوص امریکہ جنایت کارٕچ حکومت، اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا، یِم تہِ تِمن مدد تہٕ یٲری چھِ کران، اگر قٲبلِ ہدایت چھِنہٕ، خدایا، تِم حکومت تہِ کرتکھ نیست نابود۔ پروردگارا، جلدی کر تِہنٛدِ ظلمہٕ نِش، تِہنٛدِ شرٕ نِش تھاو تہٕ اَسہِ محفوٗظ۔ پروردگارا، اَسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین، علماء دین رٔچھتکھ از ہر بلا۔ روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، بحق زہرا یِمو التماس دعا چھُے کوٚرمُت، زنہِ مردو، صغیرو، لۄکٹیو، کبیرو، بڑیو، استادو، طٲلب علمو، دوستو، احبابو، رشتہ دارو، بحق باز ابوالفضل العباس علیہ السلام سُے شفیع تہٕ وسیلہٕ انان۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ مومن مرد، مومن زنانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، حضارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ملتمسینن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، صاحب نظرن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ پروردگارا، یِم یِمن مجالسن لول چھِ بران، یِنہٕ رٔنٛگۍ، بوزنہٕ رٔنٛگۍ، خرٕچ کرنہٕ رٔنٛگۍ، سجاونہٕ رٔنٛگۍ، خدایا، تِہنٛدِ خانہٕ کٔرزٮ۪کھ آباد، ییٚمہِ جمٲژ سٕنٛدِ خانہٕ تہِ کٔرزٮ۪کھ آباد، نام بنام حاجت کٔرزٮ۪کھ روا۔ پروردگارا، سانٮ۪ن گۄنہن کر تہٕ گُذران، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطہن تہِ کر تہٕ گُذران۔ گُزران۔ پروردگارا، یِم گُزریمٕتۍ ذٲکِر زوار، عٲلِم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز حٲضِر ٲسی سپدان، الذکور اناث، السامعین قارئین، خداے تِم نیٖتھکھ پننِس جوارِ رحمت، تِم سٲری کرتکھ غریقِ بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحوٗمین، صاحبِ نظرن ہٕنٛدۍ اموات تہِ کرتکھ دٲخلِ جنت۔ با اہلِ بیت علیہ السلام تہٕ والسلام کرتکھ محشوٗر۔ پروردگارا، سون امام کرتن سانہِ عہدِ ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ امہِ برونٛہہ کہِ أسۍ پرو فاتحہ، اکھ ضروٗری اعلان چھُ، یُس أسۍ درسِ احکام ٲسۍ نمازِ شام پتہٕ بیان کران، انشاءاللہ پگاہ شبِ بٹوار پٮ۪ٹھ چھُ تِتھے پٲٹھۍ درسِ احکام، یِم مسٲیِل وٲجِب چھِ پرٛٮ۪تھ أکِس مُسلمان مردس تہٕ مُسلمان زنانہِ زانٕنۍ۔ انشاءاللہ شبِ بٹوار پٮ۪ٹھ آسہِ یِتھے پٲٹھۍ نمازِ شام پتے سُہ 1 گٲنٛٹہٕ سُہ درس آسان۔ انشاءاللہ یِم بُزرگوار وٕچھان ٲسۍ یا یِم وٕچھان چھِنہٕ، انشاءاللہ تتھ منٛز روزن حتماً شرکت کران، کیازِ یِم چھِ مسٲیِل زانٕنۍ وٲجِب۔ تہٕ أسۍ تہِ چھِو پنٕنۍ حجت تمام کران، پتہٕ چھُو تۄہہِ پانس اختیار، تُہۍ کۭتیاہ روٗزِو انشاءاللہ تِمن مسٲیلن پٮ۪ٹھ عمل کران، تِم ٲسِو انشاءاللہ شبِ بٹوار پٮ۪ٹھ گژھن تِم تِتھے پٲٹھۍ شبِ بٹوار، بٹوار یِتھ پٲٹھۍ برونٛہہ کالہِ اوس، اوترٕ کریو یتھ رٮ۪تس کھنڈس اسہِ 3.5 سُہ، مگر پگاہ شبِ بٹوار پٮ۪ٹھ گژھِ بیٚیہِ تِتھے پٲٹھۍ سُہ درس شروع، احکامُک درس۔ انشاءاللہ بُزرگوار روزن تتھ فالو کران، تِم روزن تِم مسٲیِل یاد رٹان تہٕ پننٮ۪ن پننٮ۪ن ارواحن ہٕنٛدِ ناوٕ، صلحن ہٕنٛدِ ناوٕ، شہداہن ہٕنٛدِ ناوٕ، بیٚیہِ یِمن علماہن، طٲلب علمن، اساتیٖدن، مصنفن، ذٲکرن، پژھخانن، یِم یِمن محفلن ٲسۍ سجاوان، یِوان ٲسۍ، بوزناوان ٲسۍ، تِم چھِ ییٚمہِ دُنیا گٔمٕتۍ، تِمن تمامن ارواحن ہٕنٛدِ ناوٕ، پننٮ۪ن پننٮ۪ن ارواحن ہٕنٛدِ ناوٕ پٔرِو ثواب الفاتحہ۔ بسم اللہ۔